أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یِم ایام چھِ منسوب شہادت حضرت فاطمہ زہرا سلام اللہ علیہا، تہٕ یِمن ناو چھُ آمُت تھاونہٕ ایام فاطمیہ۔ تہٕ یِم شب و روز یِم چھِ شیعیانو محبانو فاطمہ زہرا سلام اللہ علیہا چھِ أمِس عظیٖم شخصیت ہٕنٛدِ ذِکرِ منٛز، چھِ ذِکرِ منزلت و مقام حضرت فاطمہ زہرا سلام اللہ علیہا آسان یا شہادت کہِ ذِکرِ منٛز یِم گُزاران۔ تہٕ خداوند متعال دِیِن اَسہِ ببرکت حضرت زہرا سلام اللہ علیہا معرفت اسلام حٲصِل کرنُک توفیق۔ خداوند متعال کٔرِن اَسہِ بحق حضرت زہرا از نار جہنم آزاد۔ تہٕ خداوند متعال کٔرِن بحق حضرت زہرا سلام اللہ علیہا تٔمۍ سٕنٛدٮ۪ن شیعیانن منٛز اَسہِ مشہوٗر۔ اَکہِ طریٖقہٕ اگر أسۍ جناب زہراہس پٮ۪ٹھ کتھ کرو، خوب، سٲری چھِ زانان، تہٕ خصوٗصاً یِم پانس منسلک زانان چھِ خاندانِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، تِمن یۄس پٲرزان حضرت زہرا سلام اللہ علیہا سٕنٛز چھِ، کم و بیش ییٖژاہ اکھ معرفت اولیہ آسٕنۍ گژھِ، تیٖژاہ چھِ، تہٕ شاید تکرارِ مکررات چھُ اَمہِ سۭتۍ گژھان کہِ تِم چیٖز یِم اَسہِ گۄڈٕ پٮ۪ٹھَے پتہ چھِ، تِمَے چھِ أسۍ واپس یِمن مجالسن منٛز، یِمن محافلن منٛز تکرار کران۔ اما بعضی چیٖز چھِ تِم کہِ یِم أسۍ واریاہ کم ونان تہِ چھِ تہٕ واریاہ کم بوزان تہِ چھِ، یا یِتھ کٔنۍ وَنو، أسۍ چھِنہٕ وُنہِ تَمہِ خٲطرٕ تیٖتیٛاہ آمادٕ یا تیٖتیٛاہ تیار کہِ تِم چیٖز ہٮ۪کو أسۍ سمجھِتھ تہٕ تِم چیٖز ہٮ۪کو أسۍ بوٗزِتھ۔ معمولاً یۄس شخصیت حضرت زہرا سلام اللہ علیہا چھِ، یہِ چھِ اکھ سۄ شخصیت کہِ یۄس مظلومہ چھِ۔ یہِ چھِ سۄ اکھ شخصیت کہِ ییٚمِس پرٛٮ۪تھ رنگہٕ پننِس زمانس منٛز، خصوٗصاً بعد از وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، مختلف طریٖقٕکۍ ظُلم آیہِ کرنہٕ تہٕ أمۍ ہیوٚک نہٕ پننِس تِمن یِم أمِس ظٲہری دُشمن ٲسۍ، تِمن سۭتۍ یُس یہِ جنگ جناب زہران کوٚر، تَمیُک وجہ گوٚو، سُے بنیو وجہ کہِ حضرت زہرا سلام اللہ علیہا گٔے ییٚمہِ دُنیا۔ ییٖژہن چھِ اَسہِ تقریباً سٲری زانان۔ البتہ یہِ تہِ چھِ أسۍ تقریباً سارنٕے پتہ کہِ خودِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ پننہِ أمِس ٹاچھِ کورِ مُختٔلِف القابو سۭتۍ، مُختٔلِف فضٲیلو سۭتۍ اَسہِ برونٛٹھ کنہِ ترٛاوان۔ اکھ رٮ۪وایت چھِ حض امام صادق علیہ الصلوۃ والسلام، امام فرماوان، لفاطمة سلام الله عليها تسعة أسماء، حضرت زہراہس چھِ نو ناو۔ یِم ناو یِم چھِ، یِم چھِ خۄداوندِ مُتعال تبارک و تعالیٰ ہس نِش جناب زہراہس۔ تتھ منٛز چھُ اکھ فاطمہ، بیٛاکھ چھُس صدیقہ، بیٛاکھ چھُس مبارکہ یا مبارکہ، بیٛاکھ چھُس طاہرہ، بیٛاکھ چھُس زکیہ، بیٛاکھ چھُس رضیہ، بیٛاکھ چھُس مرضیہ، بیٛاکھ چھُس محدثہ، بیٛاکھ چھُس زہرا۔ اگر یِمن أکِس أکِس ناوس پٮ۪ٹھ أسۍ بیٚہمو سونٛچنہِ، غور کرنہِ، یہِ اکھ اکھ ناو چھُ حضرت زہرا سٕنٛدِ زندگی ہُنٛد اکھ اکھ پہلو۔ یعنی یِم ناو یِم اتھ رٮ۪وایتہِ منٛز آمٕتۍ چھِ، یِم چھِنہٕ یِم ہنٛگہٕ تہٕ منٛگہٕ یِتھ کٔنۍ أسۍ ناو تھاوان پننٮ۪ن شُرٮ۪ن چھِ، نہ، اتھ چھُ اکھ مقصد اکھ۔ سُہ مقصد چھُ جناب زہرا سٕنٛدِ زندگی منٛز اَسہِ تران فِکرِ کہِ کیازِ آو یِم ناو حضرت زہرا سلام اللہ علیہس کرنہٕ۔ یہِ چھُ خۄداوندِ مُتعال سٕنٛدِس، یہِ تٔمۍ حضرت زہرا سلام اللہ علیہا سٕنٛدِ خٲطرٕ تھوٚو یتھ دُنیاہس منٛز، یہِ چھُ رٲضی تتھ منٛز۔ خۄداے چھُ أمِس نِش رٲضی۔ یہِ چھُ پاک، منزہ پرٛٮ۪تھ کُنہِ کدوٗرت نِش، پرٛٮ۪تھ کُنہِ نجاست نِش۔ یہِ چھِ از نارِ جہنم دوٗر آمٕژ تھاونہٕ، أمِس تہٕ نارِ جہنمس چھُ فٲصلہٕ آمُت تھاونہٕ۔ یہِ چھِ پٔزیٲر، یہِ تہِ چھُس اکھ ناو۔ یہِ چھِ سۄ کینٛہہ، یہِ چھُ خۄدایَن أمِس سُہ مقام دیُتمُت کہِ ییٚلہِ یہِ نٮ۪ماز پران چھِ، عبادت کران چھِ خۄداوندِ مُتعال سٕنٛدِ بارگاہہِ منٛز، اکھ نوٗر چھُ اَمہِ محرابہٕ پٮ۪ٹھ وۄتھان۔ یہِ نوٗر أکِس بنٛدٕ سُنٛد چھُ آسمان تام واتان۔ یِم ناو چھِ أمِس، کہِ مےٚ عرض کوٚر کہِ اِنسان ہیٚکہِ یِمن ناوَن پٮ۪ٹھ مُختٔلِف بحث کٔرِتھ کہِ کیازِ تھوٚو خۄداوندِ مُتعالن یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو یہِ ناو۔ مثلاً اکھ رٮ۪وایت چھِ حض پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ تِمن چھُ سوال یِوان کرنہٕ، تۄہہِ کیازِ تھوٚوُ پننہِ کورِ ناو فاطمہ؟ تِم چھِ فرماوان، انما سمیت ابنتی فاطمة لأن الله عز وجل فطمها، خۄداوندِ مُتعالن چھِ یہِ دوٗر کٔرمٕژ، وفطم من أحبها، بیٚیہِ تِم یِم أمۍ سٕنٛدۍ محب آسن، کمہِ نِش؟ من النار۔ خۄدایَن چھِ حضرت زہرا سلام اللہ علیہا بیٚیہِ تٔمۍ سٕنٛدۍ محب دوٗر کٔرمٕتۍ، آزاد کٔرمٕتۍ از نارِ جہنم۔ بیٛاکھ اکھ، یعنی، رِوایت چھِ، حدیث چھُ حض پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ یِمو دُنیہکیو لُکو منٛز یُس مےٚ نِش ساروی کھۄتہٕ نزدیٖک چھُ، مےٚ نِش ساروی کھۄتہٕ محبوٗب چھُ، مےٚ نِش ساروی کھۄتہٕ مُکرم چھِ، سۄ چھِ حضرت زہرا سلام اللہ۔ اکھ چیٖز کرٕ بہٕ ییٚتنَس عرض کہِ یہِ وَنَن وول یُس چھُ، یِم لقب دِنہٕ وول یُس چھُ، یُس یہِ بیان کران چھُ، یہِ چھُ سۄ شخصیت ییٚمِس أسۍ وَنان چھِ کہِ یہِ چھُ فقط تِمَے کَتھٕ کران یِم أمِس خۄداوندِ مُتعال وَنان چھُ، ژےٚ چھے کَرٕنۍ۔ وما ينطق عن الهوى۔ یہِ چھُنہٕ پننہِ خٲہِشہِ کَتھ کران کینٛہہ، بلکہِ چھُ یہِ تہِ کران ییٚمِس وحی گژھِ۔ چھِ قرآن کہِ تھایہِ اَسہِ برونٛٹھ کَنہِ یا باقٕے، چوٗنٛکہِ یہِ چھُ اَسہِ الگوٗ۔ تہٕ یہِ چھُ حضرت زہرا سلام اللہ علیہس مُتعلق یِم تہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یِم کَتھٕ چھِ فرماوان، یِم چھِ اکھ فلسفہ پتہٕ تھاوان۔ تہٕ یِم چھِنہٕ اکھ اَمہِ طریٖقہٕ وٕچھِنۍ کہِ مول چھُ پننِس کورِ تعریٖف و تمجیٖد کران، بلکہِ مقامِ نبوت چھُ أکِس غٲر نبیَس مُتعلق کَتھ کران۔ تہٕ یہِ چھُ اکھ مُہِم چیٖز ییٚتنَس۔ یعنی یہِ پیغمبر أمِس مُتعلِق فرمایہِ، لُکھ گژھن نہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم پننہِ أمِس کورِ وَنہِ کہِ یہِ چھِ پاک۔ کٲنٛسہِ منٛز گژھِ نہٕ شک گژھُن کہِ نعوذ باللہ، نعوذ باللہ، کُنہِ طریٖقُک رجس تہٕ یہِ مصداق بنہِ آیہِ تطہیٖرُک۔ اَمہِ پتہٕ چھُ قُفل لگان اِنسان سٕنٛدٮ۪ن ذہنن تہٕ اِنسانن ہٕنٛدٮ۪ن وُٹھن کہِ اگر تِم اظہار کرن أمِس شخصس مُتعلِق کینٛہہ۔ یِتھَے کٔنۍ چھُ امیر المومنین علیہ الصلوۃ والسلام، کینٛژن چیٖزن منٛز چھُ شریٖک امیر المومنین، کینٛژن چیٖزن منٛز چھُنہٕ شریٖک امیر المومنین۔ یہِ اکھ شخصیت چھُ ترٛاوان رسول اکرم صلی اللہ علیہ وآلہ وسلم پننٮ۪ن رفیٖقن، پننٮ۪ن اصحابن، پننٮ۪ن تِمن افرادن یِمن سۭتۍ تٔمۍ اسلام یتھ دُنیاہس منٛز پھٲلاونہٕ خٲطرٕ پرٛٮ۪تھ رنٛگہٕ اذیت و آزار تُلمُت چھُ تہٕ یِمو اصحابو پرٛٮ۪تھ رنٛگہٕ تٔمِس معاونت کٔرمٕژ چھِ تہٕ پرٛٮ۪تھ کانٛہہ قۄربٲنی تتھ مٲدانس منٛز دِژمٕژ چھِ۔ تہٕ یِم چھِ سانہِ کھۄتہٕ بہتر زانان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یِم چھِ سانہِ کھۄتہٕ بہتر، تتھ چھُنہٕ شکٕے کانٛہہ۔ اَسہِ منٛز ہیٚکہِ ٲسِتھ، سٲنِس معرفتس منٛز ہیٚکہِ کانٛہہ اُتار چڑاو ٲسِتھ، مگر یُس زندگی کرِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، تٔمِس ہیٚکہِ نہٕ شک ٲسِتھ کینٛہہ، تتھ چھُنہٕ کٕہٕنۍ۔ بالکل یِتھ کٔنۍ شہید باقر الصدر رضوان اللہ تعالیٰ علیہ فرماوان، یہِ اوس اکھ دور یتھ منٛز انسان پننِس اوجس منٛز اوس، کرامات آس، معنویت ٲس۔ یِم لُکھ یِم أنٛدۍ أنٛدۍ رسول اللہ صلی اللہ علیہ وآلہ وسلمس ٲسۍ، تِم ٲسۍ سانہِ کھۄتہٕ بہتر زانان پیغمبر کیٛاہ چھُ، تِم ٲسۍ سانہِ کھۄتہٕ بہتر زانان مقام رسول اکرم کیٛاہ چھُ، تِم ٲسۍ سانہِ کھۄتہٕ بہتر زانان یِم أنٛدۍ پٔکۍ پیغمبرس پکان چھِ، یِمن کیٛاہ چھُ نزدِ رسول خدا صلی اللہ علیہ وآلہ وسلم مقام۔ أسۍ ہٮ۪کو نہٕ تور وٲتِتھٕے، أسۍ ہٮ۪کو نہٕ سُہ سوٗنٛچتھٕے، أسۍ ہٮ۪کو نہٕ سمجھتھٕے۔ تہٕ حضرت زہرا سلام اللہ علیہا ٲسِن، امیر المومنین علیہ الصلوۃ والسلام ٲسِن، امام حسن و امام حسین علیہم السلام ٲسِن، یا باقٕے یِم اصحاب ٲسِن، خوب، یِم کۭتیاہ نزدیٖک چھِ رسول اللہ صلی اللہ علیہ وآلہ وسلمس، رسول اللہ صلی اللہ علیہ وسلم کوٗتاہ محبت چھُ یِمن سۭتۍ کران تہٕ کیازِ چھُ محبت کران، تتھ محبتس پتہٕ کیٛاہ فلسفہٕ چھُ ونان۔ حق تہٕ حقیٖقت چھِ یہِ کہِ یِم اصحاب چھِ، تِم زانن سانہِ کھۄتہٕ ژٔرۍ۔ تہٕ یِم أسۍ یِم کلام بوزان چھِ از پیغمبر اکرم صلی اللہ علیہ وآلہ، یِم ناو، یِم اسمائے مبارک، یِم تعریف و تمجید یُس أسۍ حضرت زہرا سٕنٛز بوزان چھِ، خوب، أسۍ ہٮ۪کو کُنہِ ساتہٕ شک کٔرِتھ، یَتھ کِتابہِ منٛز یہِ چھُ، خبر یہِ کِتاب صحیح چھا یا نہ چھا۔ مگر یِمو پننہِ کنو بوٗز، أچھو وُچھ کہِ پیغمبر چھُ احترام و اکرام، عزت کران پننہِ کورِ۔ خوب، تِمن نِش چھُنہٕ کانٛہہ شک کِہیٖنۍ، اَسہِ چھُ قبوٗل یہِ، اصلاً تِمن نِش ہیٚکہِ نہٕ یہِ شک ٲسِتھ۔ مگر سوال چھُ یہِ کہِ آیا یتھ منٛز چھا کانٛہہ شک کہِ یہِ احترام و اکرام پیغمبر پننہِ کورِ چھُ کران؟ اسہِ چھُ وٕنکیٚس تران فکرِ کہِ یہِ نسا چھُنہٕ بعنوانِ مول أمِس کران کینٛہہ، کہِ چوٗنٛکہِ یہِ چھُ مول، ہۄ چھَس کوٗر، تَمہِ موٗجوٗب چھُ کران، بلکہِ مقام حضرت زہرا سلام اللہ علیہا چھُ یہِ کہِ بحکم خدا مقام نبوت چھُ أمِس احترام کران۔ اگر یہِ اسہِ ترِ فکرِ، خوب، یِم تَمہِ ساتہٕ ٲسۍ، تِمن گژھِ سانہِ کھۄتہٕ بہتر یہِ فکرِ ترُن۔ یہِ چھُ بالکل صحیح تہٕ صاف کتھ۔ اگر أسۍ چھِ وٕنکیٚس ونان کہِ یۄس ہسا عظمت، یُس مقام حضرت زہراہس چھُ، سُہ چھُ اکھ تران اَسہِ فکرِ، یُس برخورد پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم حضرت زہراہس سۭتۍ کران چھُ۔ سُہ چھُنہٕ کُنہِ جایہِ کران۔ مثلاً حضرت زہرا سلام اللہ علیہا اَژِ، پیغمبر اکرم صلی اللہ علیہ وسلم آسن تشریف تھٲیِتھ، تِم وۄتھن تھوٚد۔ پتہٕ گژھن یورٕ استقبالس، پتہٕ کرن اتھن میٖٹھۍ۔ خوب، یہِ چھُ اکھ عجیٖب غریٖب چیٖز۔ یہِ کیازِ چھُ یہِ کران؟ یہِ چھا بعنوانِ کوٗر أمِس یہِ کران، کِنہٕ بعنوانِ أمِس چھُ پنٕنۍ اکھ شخصیت اکھ، یُس خداوندِ متعالن أمِس پننِس رسوٗلس صلی اللہ علیہ وآلہ وسلمس ؤنمٕژ چھِ، تہٕ یہِ رسوٗل چھُنہٕ مأموٗر کوٚرمُت اتھ پٮ۪ٹھ، ژےٚ چھے یِم کامہِ کرنہِ۔ خوب، أسۍ 1400، 1450 ؤری پتہٕ یِم نفر یتھ دُنیاہس منٛز یِن، تِم محدوٗدیت ہٮ۪تھ، تِم سورُے، اگر أسۍ ہٮ۪کو یہِ سمجھِتھ تہٕ درک کٔرِتھ، یِم تَمہِ وقتٕکۍ لُکھ آسَن، تِم ہٮ۪کَن سانہِ کھۄتہٕ ساس گنہٕ بہتر یہِ سَمجھِتھ۔ ییٚمہِ ساتہٕ پیغمبر یی، جنگس نیرِ یا نٮ۪بر گژھِ تہٕ رُکہِ اتھ دروازس پٮ۪ٹھ، پتہٕ کرِ سلام، السلام علیکم یا اہل بیت نبوہ، تہٕ یہِ روزِ، یہِ بنہِ سیرہ، یعنی یہِ روزِ پَے در پَے یہِ پیغمبر کران۔ خوب، یِم اصحاب، یِم عظیٖم اِنسان تہٕ اَمہِ اِسلامٕکۍ عظیٖم سپوٗت یِم چھِ، یِم چھِ زانان پیغمبر چھُ معصوٗم، یہِ ہیٚکہِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ اَتِنَس پرٛٮ۪تھ دۄہ رُکِتھ کینٛہہ تہٕ صُبحن سلام کٔرِتھ تہٕ اورٕ ییٚلہِ واپس یی گۄڈٕنٮ۪تھ یِمن سلام کٔرِتھ، یہِ ہیٚکہِ نہٕ عام چیٖزس منٛز کٔرِتھ کینٛہہ۔ خوب، تِم آسن سانہِ کھۄتہٕ بہتر زانان کہِ بحثِ نبوت و غیر نبوت کیٛاہ چھُ۔ تِم چھِ درک سانہِ کھۄتہٕ بہتر کران، کیٛازِ تِمو چھِ تِم حالات وٕچھمٕتۍ، اَسہِ چھِ تِم پَرِمَژٕ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ تِم زندگی ہٕنٛدۍ تِم حالات چھِ تِمن برونٛٹھ کنہِ، یِم أسۍ پران چھِ، پٔرِتھ چھِ ایمان انان۔ اَسہِ چھَنہٕ پَیی اِنسان ہیٚکیٛاہ یِم چیٖز کٔرِتھ کِنہٕ نہ۔ خوب، ییٚلہِ یہِ گژھِ کہِ پیغمبر وَنہِ، میٲنۍ کوٗر ہسا چھِ، أمِس چھِ اصلی، یہِ چھِ ملک صفات أمِس، مگر شکل چھَس اِنسانن ہٕنٛز، حوراء انسیہ۔ یہِ چھِ حوٗر، مگر آمٕژ چھِ اَتھ دُنیاہَس منٛز اِنسان سٕنٛزِ شکلہِ منٛز۔ یہِ ترِ تِمن بہتر فِکرِ، کیٛازِ تِمن یِتھ کٔنۍ پیغمبرن تور فِکرِ، ملٲیکہٕ کیٛاہ گٔے، حوٗر کیٛاہ گٔے، خۄدا کُس گوٚو، تہٕ تِہنٛدے برکت چھِ أسۍ آزٕ خۄدا خۄدا کران۔ اگر نہٕ تِم آسہٕ ہن، تِمن فِکرِ آسہِ ہا نہٕ توٚرمُت، شاید اَسہِ ترِ ہا نہٕ فِکرِ۔ ییٚلہِ وۄنۍ پیغمبر أکِس کورِ، أکِس مستوٗرات خاتوٗنس یوٗتاہ تھوٚد درجہٕ دِیہِ، تِمو منٛز آسہِ کانٛہہ ییٚمۍ سوال آسہِ کوٚرمُت کہِ سٲنِس سماجس منٛز چھَنہٕ زنانہِ ییٖژاہ وُکت کینٛہہ، أسۍ چھِنہٕ زنان تیٖژاہ اعلیٰ زانان کینٛہہ۔ ہنٛگہٕ تہٕ منٛگہٕ گٔیو تۄہہِ کوٗرا پٲدٕ، تُہۍ چھِو آسمانن أمِس کھالان، دٔلیٖل کیٛاہ چھِ؟ یہِ سوال تہِ آسہِ کٲنٛسہِ کوٚرمُت۔ پیغمبرن آسہِ تِمن تتھ جواب تہِ دیُتمُت۔ احترام یہِ اصحاب جناب زہرا سلام اللہ علیہا ٲسٕس کران، سۄ چھِ بالکل وضاحت اَسہِ کران کہِ یِمن چھُ تران فِکرِ مقام حضرت زہرا کیٛاہ چھُ۔ تَتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ در دوران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کُس مقام چھُ؟ تہٕ سۄ یِمن کِتابن منٛز یِم اَسہِ علماءو ذٔریعہٕ آمژٕ چھِ یور، یِمن منٛز رٮ۪وایات چھِ، پیغمبر اکرم صلی اللہ علیہ وسلم احادیث چھِ، ائمہ اطہارن ہٕنٛز روایت چھِ، تِم چھِ اَسہِ یِہوٚے باوَتھ کران کہِ یہِ دٔلیٖل چھِ۔ تہٕ یِم چیٖز پٔرۍ پٔرۍ چھُ سٲنِس ذہنس منٛز یِوان، یہِ اکھ شخص یُس چھُ، یُس تتھ زمانس منٛز زندگی کران چھُ، یتھ زمانس منٛز پانہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم کران چھُ، تمہِ پتہٕ یہِ شخصیت چھِ تیٖژاہ اُبران، تیٖژاہ اُبران کہِ أسۍ چھِ تعجب کران، کیازِ ییٚتنَس آفتاب آسہِ، تَتنَس لٲگۍتو تُہۍ خبر کۭتیٛاہ ژٲنٛگۍ تہٕ خبر کۭتیٛاہ بَتہِ۔ آفتاب ییٚتنَس آسہِ، نۄمَن چھُنہٕ آسان کانٛہہ قۭمَتھ کِہیٖنۍ۔ پیغمبر چھُ آفتاب۔ پیغمبرس برونٛٹھ کنہِ یۄس شخصیت اُبرِ، یہِ گژھِ آسٕنۍ واریاہ بٔڑ شخصیت، کہِ ییٚتنَس ناو یی رسول اللہ سُنٛد تہِ، ییٚتنَس ناو یی تٔمِس شخصیت ہُنٛد۔ نتہٕ چھُنہٕ اَتہِ کٕہٕنۍ، اَتہِ چھُ پانے خود رسول اکرم صلی اللہ علیہ وسلم، دوٚیِم ہیٚکہِ نہٕ تھوٚدُے ؤتھِتھ۔ وۄنۍ اگر وۄتھان چھُ کانٛہہ، وۄنۍ اگر پیغمبر کٲنٛسہِ تُلان چھُ تھوٚد، یہِ ہیٚکہِ اکھ بٔڑ، اکھ عظیٖم شخصیت ٲسِتھ، یہِ ہیٚکہِ نہٕ معموٗلی ٲسِتھ کینٛہہ۔ گوٚو، یہِ ہٮ۪کن تِم سانہِ کھۄتہٕ بہتر سمجھمٕتۍ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، أسۍ چھِ پران، تِم چھِ وٕچھان۔ اَسہِ چھُ یِوان وننہٕ، احترام اوس یِتھ کٔنۍ، اکرام اوس یِتھ کٔنۍ، کتھ ٲس گژھان یِتھ کٔنۍ، کلام اوس گژھان یِتھ کٔنۍ۔ یُس معرفی تہٕ یُس تعارف حضرت زہرا سُنٛد پیغمبر اوس دِوان، تِم ٲسۍ دِوان یِتھ کٔنۍ، أسۍ چھِ پران، تِم ٲسۍ وٕچھان۔ تِمن آسہِ سانہِ کھۄتہٕ یہِ بہتر پتہ۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ أسۍ چھِ پانہٕ ؤنۍ بٲے بارٕنۍ اَتھ پٮ۪ٹھ کران، مُسلمان کران بحث۔ اَسہِ چھِ اَتھ پٮ۪ٹھ لڑٲے کہِ آیا مثلاً یِمن پٮ۪ٹھ یہِ آیہِ آیہِ، یِم اَمہِ آیہِ ہٕنٛدۍ مصداق چھِ، یِم چھا پنجتنِ پاکٕے یٲتۍ کِنہٕ اَتھ چھِ ازواجِ مطہرات تہِ سۭتۍ؟ أسۍ چھِ پھسیمٕتۍ أتھۍ پٮ۪ٹھ۔ وۄنۍ ژھٔری پنجتنِ پاک ٲسۍتن یا شٲمِل ٲسۍتن ازواجِ مطہرات تہِ۔ حضرت زہرا چھِ اتھ منٛز شٲمِل۔ تہٕ یہِ آیہِ کیٛاہ چھِ ونان حقیٖقتس منٛز؟ أسۍ چھِ لفظی ترجمہٕ، یا مثلاً سٲنۍ مُفسر چھِ اتھ ترجمہٕ کران رجس، یہِ ہسا گوٚو نجاست، یہِ ہسا کوٚر خۄدایَن یِمن اہلِ بیتن نِش پاک۔ خوب، یہِ چھُ اکھ عظیٖم، یتھ وَنہِ خۄداے کہِ مےٚ کٔرۍ یِم پاک، مےٚ کٔرۍ یِم پاک۔ بعضی چھِ لیکھان کہِ یہِ پاک کرُن نسا چھُنہٕ سُہ پاک کرُن کہِ انسان آسہِ، مثلاً گۄڈٕ اوس کانٛہہ چیٖز موٚکُر، پتہٕ آو سُہ پاک کرنہٕ، بلکہِ یِم ہسا چھِ ونان اصلاً مٔکریارٕے چھُنہٕ اتھ منٛز، نجاستٕے چھُنہٕ اتھ منٛز، یہِ چھُ وجوٗدٕے پاک۔ خوب، أسۍ چھِ یہِ علماو ہٕنٛدِ زبٲنۍ بوزان، پتہٕ چھِ اَسہِ پننہِ فہمہٕ حسابہٕ یہِ فکرِ تران۔ ییٚلہِ یہِ آیہِ شریفہ نٲزِل گٔے، پتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پننہِ دہانہٕ مبارکہٕ یہِ فرمایہِ، اصحابن ونہِ، تِمن ترِ یہِ سانہِ کھۄتہٕ ساس گنہٕ بہتر فکرِ۔ مےٚ چھُنہٕ باسان تَمہِ ساتہٕ آسہِ ہا اَتھ پٮ۪ٹھ نیاے، کم چھِ اَتھ منٛز تہٕ کم چھِنہٕ، کیونکہ پیغمبرن آسہِ ہا نا ووٚنمُت، یِم سوال آسہِ ہا گوٚمُت تَتہِ، یِم اہل البیت کم گٔے؟ اگر اَتھ آیہِ منٛز یِم شخص، یِم آیہِ وننہٕ اہل البیت، یِم کم چھِ؟ گرٕکۍ بٲژ چھا، تیٚلہِ چھِ سٲری، کِنہٕ کانٛہہ خاص چھُ؟ ہُہ پیغمبرن آسہِ ہا فرمومُت کم چھِ، یِم برونٛٹھ کنہِ ٲسۍ، تِمو آسہِ ہا اَصٕل پٲٹھۍ سمجھومُت۔ تَتہِ ما اوس مثلاً کٲشُر کانٛہہ تہٕ دَپہِ ہا، مےٚ توٚر نہٕ عربی فِکرِ۔ یِم تہِ ٲسۍ، تِم ٲسۍ اہلِ زبان تہِ، پیغمبرس سۭتۍ پنٕنۍ یار و یاور تہِ۔ تِمن اگر کانٛہہ تہِ سوال آسہِ ہا، پیغمبر اوس جواب تِمن دِوان۔ تِمو اگر سوال آسہِ کوٚرمُت، ٹھیٖک، یہِ مٔکریار کیٛاہ گوٚو، یہِ رِجس کیٛاہ گوٚو، ییٚمہِ سۭتۍ یِم پاک کَرن، پیغمبر اکرم صلی اللہ علیہ وسلمن آسہِ اَتھ تفصیٖل دِژمٕژ، یہِ کُس نجاست چھُ، یہِ کُس رِجس چھُ، تہٕ یہِ کِتھ کٔنۍ گوٚو پاک، خۄدایَن کِتھ کٔنۍ گوٚو پاک، تِم افراد کم چھِ یِمن نِش یہِ پاک گوٚو۔ ہو، أسۍ چھِ وَنان کہِ قدرِ متیقن چھُ یہِ کہِ حضرت زہرا چھےٚ تَتھ منٛز۔ وۄنۍ یِم پانٛژھ نفر چھا یا یِم 15 نفر چھا، حضرت زہرا چھےٚ تَتھ منٛز۔ اَمہِ آیہِ ہٕنٛز اَکھ مصداق چھِ حضرت زہرا۔ یہِ کَمہِ نِش چھِ پاک؟ پرٛٮ۪تھ کُنہِ نجاست نِش۔ یہِ چھُ ظٲہری ٲسۍتن، چھُ سُہ باطنی ٲسۍتن۔ کُنہِ تہِ، یَتھ تہِ تُہۍ ؤنِو کہِ یہِ ہیٚکہِ نہٕ أکِس جان اِنسانَس منٛز ٲسِتھ، سُہ چھُیی نہٕ تَتہِ۔ یہِ تہِ وُچھ اصحابِ کرامو، یِم چیٖز تہِ وُچھِکھ۔ ییٚمہِ ساتہٕ نکاح گوٚو جناب زہرا سلام اللہ علیہَس امیر المؤمنین علیہ الصلوۃ والسلامس سۭتۍ، تِم بیانات یِم پیغمبر اکرم یِمن دۄن متعلق فرماوان، تِم تہِ بوٗزۍ تِمو، واریاہ اصل پٲٹھۍ بوٗزِکھ۔ خوشی منٲوٕکھ، خوشحٲلی منٲوٕکھ، ییٚلہِ جناب زہرا تُجِکھ تہٕ نِیَکھ حضرت علی سُنٛد گرٕ۔ سٲری ٲسۍ، بتہٕ ہن تہِ کھیٚیَکھ، ؤلیٖم تہِ کھیوٚوکھ اصل پٲٹھۍ۔ تہٕ یہِ پیغمبرن فرموو اتھ نکاحس متعلق، امیر المومنینس کُس مرتبہٕ چھُ، حضرت زہرا سلام اللہ علیہس کُس مرتبہٕ چھُ، اگر نہٕ زہرا آسہِ ہا، علی یس بنہِ ہا نہٕ ہم کُفوٕے، اگر نہٕ علی آسہِ ہا، زہراہس بنہِ ہا نہٕ کُفوٕے کانٛہہ، یعنی یِم ٲسۍ تیٚلہِ الگ الگ۔ یِم سٲری چیٖز اصل پٲٹھۍ تفصیٖلاً فرمٲے رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ تاریٖخ پران چھِ، ییٚمہِ ساتہٕ أسۍ واقعات برونٛٹھ کَنہِ یِوان چھِ، مُختٔلِف تاریٖخ یِم لیٚچھمٕژ چھِ، تِم چھِ وَنان اَسہِ کہِ بعد از وفاتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہسا ٲس حضرت زہرا ناراض۔ أسۍ چھِ سوال کران، کیٛازِ؟ کمن؟ بالآخر دٔلیٖل کیٛاہ گٔے؟ اَتھ چھِ یِوان مُختٔلِف ہِسٹارِکَل ڈیٹا اَسہِ برونٛٹھ کَنہِ، مُختٔلِف تاریٖخی چیٖز۔ یہِ ہسا گوٚو، یہِ ہسا گوٚو۔ أسۍ چھِ گۄڈٕنیُکُے سوال کران، ہے، اَسہِ نہ ترِ نہٕ یہِ فِکرِ کینٛہہ، مگر تِمن اوس نہ فِکرِ تران، تِم کِتھ کٔنۍ کران یہِ؟ اَسہِ یہِ ما چھِ سٲنۍ کَتھ، یہِ کٕہٕنٛز چھِ؟ یہِ چھِ تِہٕنٛز، ییٚمہِ ساتہٕ سُہ واقعہ گوٚمُت چھُ۔ اگر کانٛہہ تہِ چیٖز جناب زہرا وَنان چھِ، پَتہٕ چھُنہ اَتھ وَنان، یہِ کۄس چھِ؟ اگر جناب زہرا آیہِ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز، یہِ کَرِ کَتھ، أمِس، یہِ ما چھِ وٕچھان، یی چھِ یُس مےٚ برونٛٹھ کَنہِ چھُ، یہِ چھُ وٕچھان، یہِ چھُ پرٛون، یعنی پیغمبرن چھُ أمِس مُتعلِق ووٚنمُت یہِ، پیغمبر سٕنٛدِس زمانَس منٛز ٲس یہِ۔ وۄنۍ چھُ بیٛاکھ چیٖز، وۄنۍ اگر یہِ 60 ؤری، 70 ؤری پَتھ آسہِ ہا روٗزمٕژ، اِنسان دَپہِ ہا، ییٚمِس جنریشن چھَنہٕ پَتہ پیغمبر، یِمو چھُنہٕ وٕچھمُت، یِم چھِ زامٕتۍ پیغمبرس پتہٕ۔ یِمن کتہِ چھِ پتہ مقامِ حضرت زہرا کیٛاہ چھُ؟ گوٚو سیٚزٕے کتھا۔ یُس پیغمبرس پتہٕ زاو، اگر جناب زہرا بیٚیہِ 30 ؤرین روزِ، تِم چھِ امہِ ساتہٕ، ییٚمہِ ساتہٕ جناب زہرا وفات کرِ، تِم چھِ امہِ ساتہٕ 30 وٲرۍ۔ ہو پیغمبرن کیٛاہ چھُ ووٚنمُت، تِمو چھُ بوٗزمُت پننٮ۪ن مالٮ۪ن نِش۔ مستقیم چھُکھ نہٕ بوٗزمُت۔ اما مسلہٕ چھُ تیٚلہِ گژھان، ییٚلہِ 75 دۄہ یا 95 دۄہن منٛز چھِ، یا 6 رٮ۪تن منٛز چھِ حضرت زہرا یِم دُنیا گژھان۔ یُس تاریخ اَسہِ برونٛٹھ کُن ترٛاوان چھِ، اَسہِ چھُ تعجب گژھان، یہِ کیٛاہ دٔلیٖل گٔے؟ یِم چھِنہ تِمے یِمو بوٗز، یِم چھِ تِمے یِمو وُچھ۔ حقیٖقتاً تِم چھِ سانہِ کھۄتہٕ بہتر سمجھان۔ مگر اَسہِ یی نہ ذہنس منٛز سوال، ہیٚکہِ نہ یِتھ؟ سوال یی نہ۔ مثلاً أسۍ چھِ مناوان عاشورہ، أسۍ چھِ گۄڈٕنیُک سوال کران، 50 وٕہٕرۍ کیٛاہ گوٚو؟ امام حسین آو شہیٖد کرنہٕ۔ 50۔ بہٕ چھُس وَنان، 50 ؤری گٔے، توتہِ اکھ جنریشن چھِ ختم، نٔو آمٕژ، اکھ چھِ مۄکلیمٕژ، اکھ چھِ نٔو۔ تِم وَنہٕ نہٕ أسۍ زانونے نہٕ پیغمبر کُس اوس۔ اَسہِ چھَنہٕ پَتہٕے پیغمبرن کیٛاہ ووٚن امام حسینس مُتعلق۔ اکھ ہیٚکہِ توجیٖہ گٔژھِتھ، یِم لۄکٕٹۍ 20 وٕہٕرۍ، 25 وٕہٕرۍ، یِمن کیٛاہ چھِ پَتہ؟ 30 وٕہٕرۍ، یِمن کیٛاہ چھِ پَتہ؟ أسۍ چھِ تَتھ پٮ۪ٹھ سوال کران۔ یہِ چھُ بوٚڑ سوال، ییٚمہِ ساتہٕ تُہۍ واقعہ عاشورہ پران چھِو، بوٚڑ سوال چھُ یہِ کہِ 50 ؤری گٔے رسول خدا صلی اللہ علیہ وآلہ وسلمس ییٚمہِ دُنیا گٔمتِس، وُنہِ چھِ تِم افراد زِندَے یِم پیغمبر سٕنٛدِ وِزِ ٲسۍ۔ کیٛاہ دٔلیٖل گٔے کہِ مُسلمانو کوٚر شہیٖد فرزندِ رسولِ خدا؟ یِم تہِ تَمہِ ساتہٕ موٗجوٗد ٲسۍ، تِم ٲسۍ نہٕ سٲری تِم یِمو رسولِ خدا وُچھمُت اوس۔ تَمہِ منٛز ٲسۍ کینٛہہ نفر یِمو پیغمبر وُچھمُت، مگر أسۍ چھِ تمام اُمتس لگاوان سوال، یہِ کیٛاہ دٔلیٖل گٔے؟ کیٛازِ؟ تۄہہِ منٛز ٲسۍ نا لسان بسان تِم یِمو پیغمبرس سۭتۍ زندگی کٔرمٕژ؟ تۄہہِ منٛز ٲسۍ نا لسان بسان تِم یِمو امیر المومنینس سۭتۍ زندگی کٔرمٕژ؟ تۄہہِ کیٛاہ گوٚو، تُہۍ گٔیِو یوٗتاہ پتھ؟ اگر وۄنۍ أسۍ نِمو کیس حضرت زہرا سلام اللہ، یِم حضرت زہرا سٕنٛدِ وِزِ ٲسۍ، تِم ٲسۍ سٲری پیغمبر سٕنٛدِ وِزِ تہِ۔ ٲسۍ نا؟ تَتہِ ما اوس کانٛہہ، تیوٗت ٹایم اوس گوٚمُت۔ پیغمبر درٛاو یورٕ، یورٕ گوٚو اکھ نوٚو مرحلہٕ اکھ شروٗع۔ اَسہِ ییٚلہِ یہِ تاریٖخ برونٛٹھ کَنہِ یِوان چھُ، خوب ٲسۍ یِم 1450 وٕہٕرۍ منقبت، فضیلت، ارادت، یہِ سورُے پَران چھُ، اَمہِ پَتہٕ چھِ أسۍ یہِ پَران، اَسہِ یی نا سوال ذہنَس منٛز؟ اگر نہٕ یی، خوب ذہن چھُ تیٚلہِ شٔنگِتھ۔ بہٕ چھُس وَنان، نہ یُن گژھِ۔ کیٛازِ؟ مُمکِن چھُ یہِ آسہِ سورُے غلط۔ أسۍ وَنو نہ، یہِ ہیٚکہِ نہٕ ٲسِتھ کِہیٖنۍ۔ یہِ ہیٚکہِ نہٕ ٲسِتھ، اَمہِ خٲطرٕ چھِ اَسہِ دٔلیٖل اَنٕنۍ۔ یہِ چھُ، اَمہِ خٲطرٕ چھِ اَسہِ دٔلیٖل اَنٕنۍ۔ أسۍ ہٮ۪کو نہٕ قُلُف تھٲیِتھ ذہنَس پنٛنِس کینٛہہ۔ أسۍ ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ مطمئن گٔژھِتھ کہِ ہے، تُہۍ زٲنِوٕ زیادٕ کِنہٕ تِم زانہن یِم تَمہِ وقتٕکۍ ٲسۍ۔ بہٕ چھُس وَنان، اَمی پیٖنتہِ تُل سوال۔ اگر نہٕ تِم آسہٕ ہن، تیٚلہِ اوس نہٕ سوالٕے۔ سوال سون چھُ یُتھُے، أسۍ زانو نہٕ، تِم زانہن۔ اگر تِم زانہن، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ دٔلیٖل چھِ؟ اگر تِم زانان چھِ، سانہِ کھۄتہٕ بہتر کہِ زانان چھِ، یہِ تاریٖخ اَسہِ برونٛٹھ کُن وَنان چھِ، أسۍ وَنو نہٕ یوٗتاہ ہاے اِنٹٮ۪نسِٹی منٛز، أسۍ وَنو معموٗلی، أسۍ وَنو معموٗلی۔ حضرت زہرا ہسا ودنووُکھ۔ کیٛازِ؟ یہِ سوال ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ مُمکِن چھُ تاریٖخن آسہِ غلط لیوٗکھمُت۔ یہِ جواب تہِ کر نیرِ؟ ییٚلہِ اِنسان سوال کرِ۔ مُمکِن چھُ تاریٖخن آسہِ صحیح تہِ لیوٗکھمُت، یہِ تہِ کر نیرِ؟ ییٚلہِ اِنسان سوال کرِ۔ سوال چھُ أتھۍ پٮ۪ٹھ، أسۍ چھِ أتھۍ پٮ۪ٹھ سوال کران۔ یِم تَمہِ وقتہٕ ٲسۍ، تِم زانن سانہِ کھۄتہٕ بہتر۔ أسۍ چھِ وَنان، یہِ گژھِ ہا نہٕ گژھُن، یہِ کیٛازِ گوٚو؟ یہِ چھُ سوال۔ خب، یہِ چھُ اکھ سوال۔ سوال چھُ تیٖتِس کالس سوال روزان، ییٖتِس کالس نہٕ اتھ سوالس جواب میلہِ۔ مُمکِن چھُ أکِس سوالس بنن 10 سوال۔ أکِس پیٖنتِس نیرٮ۪س جواب، أکِس پیٖنتِس روزِ ژھانٛڈان، أکِس پیٖنتِس۔ کانٛہہ چھُ کران کُلی اکھ جنرل سوال، تٔمِس چھُ نیران تورٕ جواب، مۄکلیو۔ مثلاً بہٕ کرٕ سوال کہِ ہے، یہِ کیٛاہ گوٚو؟ اورٕ یی تیُتھ جوابا اکھ کہِ بہٕ دَپہٕ ہے، چلو ٹھیٖک، مسلہٕ ہسا گوٚو، مےٚ چھُنہٕ پتہٕ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن سوالن جواب دیُن کینٛہہ۔ مگر یہِ تُل کٔمۍ؟ یہِ کوٚر کٔمۍ؟ یہِ چھُنہ، یہِ ما چھُ اَسہِ وۄپرس سۭتۍ؟ یہِ چھُنہ مُسلمانوٕے؟ مُسلمانو لیوٚکھ نہ پننٮ۪ن کِتابن منٛز، لیوٚکھُکھ کیٛازِ؟ اگر لیوٚکھُکھ، خب بحث کیٛازِ گژھِ نہٕ؟ اگر لیوٚکھُکھ، سوال کیٛازِ گژھن نہٕ؟ نعوذ باللہ، خدا رٔچھِن، یہِ چھُنہٕ کانٛہہ تیُتھ مسلہٕ کینٛہہ کہِ ییٚمہِ سۭتۍ وۄتھن اکھ أکِس سۭتۍ کلہٕ ہیٚتھ۔ نہ، یہِ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ علمی سوال چھُ، سوالس چھُ ژھانٛڈُن جواب۔ اتھ سوالس نیرِ اۭں تہِ جواب، اتھ سوالس نیرِ نہ تہِ جواب۔ آ، وۄنۍ چھُ اکھ چیٖز، اکھ قوما چھُ، یِمن چھِ ارادت أمِس نفرس سۭتۍ، أمِس شخصس سۭتۍ چھکھ ارادت اکھ، خاص ارادت اکھ۔ یِم ہٮ۪کن فرض گۄڈٕنٮ۪تھ ییٚمہِ ساتہٕ سوال أسۍ تحقیٖق ییٚلہِ أسۍ کران چھِ، أسۍ چھِ تحقیٖقس گۄڈٕ سوال تُلان، اَسہِ کیٛازِ چھُ یہِ تحقیٖق کرُن؟ تَتھ چھِ أسۍ سوال بناوان۔ پتہٕ چھِ اکھ جوابا دِوان، اکھ فرضیہ جواب۔ پتہٕ ییٚلہِ أسۍ تحقیٖق مۄکلاوان چھِ، ییٚلہِ یہِ تحقیٖق مۄکلہِ، یا چھُ آسان تی جواب یہِ اَسہِ فرضیہ دیُت، مگر سُہ چھُ محکم بنان، دٔلیٖل چھِ تَتھ یِوان، یا چھُ آسان بدل کینٛہہ۔ اکھ جماعتھا چھِ یِمن لُکن سۭتۍ خاص ارادت چھِ۔ تِہُنٛد فرضیہ آسہِ یہِ کہِ تِم یُتھُے سوالس اکھ فرض کرن، جواب ہسا چھُ یہِ کہِ یہِ ہسا چھُ گوٚمُت، یِمن سۭتۍ چھُ ظُلُم گوٚمُت۔ پتہٕ کرن تِم تحقیٖق، تحقیٖق کٔرِتھ نیرِ، یا نیرِ یا نیرِ نہ۔ اگر درٛاو، تتھ آسن دٔلیٖل سۭتۍ، اوٚتام اوس یہِ سورُے ونان گوٚمُت چھُ۔ کیٛازِ؟ چوٗنٛکہِ مےٚ وٕچھ سٲری وٕچھان، مےٚ وٕچھ مرثی تہِ پران، مےٚ وٕچھ عٲلِم تہِ ونان، مےٚ تہِ دوٚپ۔ اوٚتام اوس أمِس یُتُے یوت پتہٕ۔ وۄنۍ ییٚلہِ أمۍ پوٚر، وۄنۍ ییٚلہِ أمۍ تحقیٖق کوٚر، أمۍ ییٚلہِ کِتابہٕ 100 کھنٛڈ، 200 کھنٛڈ، 300 کھنٛڈ چھانٛٹہِ، أمۍ ییٚلہِ ذہنس منٛز یہِ اینَلایز کوٚر، تجزیہ تحلیٖل کوٚرنس، أمۍ بنایہِ اتھ آنکارس، اتھ جوابس یُس فرض أمۍ کوٚرمُت اوس، اتھ بنایہِ أمۍ 10 دٔلیٖلہٕ یورٕ۔ بہٕ ہسا چھُس یہِ ونان، یی چھُ گوٚمُت، نۄم چھو دٔلیٖل۔ گوٚو، بیٛاکھ نفر اگر أمۍ سُنٛد یہِ ریسرچ ختم کرِ، تٔمِس چھِ 10 اننہِ جوابن 10 دٔلیٖل، پلس چھَس اننہِ بیٚیہِ 10 دٔلیٖل، یتھ سُہ پنُن آنکار کرِ۔ کانٛہہ ونہِ، نہ، یہِ مےٚ ذہنس منٛز اوس، یہِ نسا چھُنہٕ صحیح۔ أمِس پرٛژھو، ہے، کیٛازِ چھُنہٕ صحیح؟ لُکھ ہے ونان۔ دَپہِ ہے، نہ، مےٚ پرِ کِتابہٕ، تَتہِ نسا درٛاو نہٕ یہِ۔ ییٚمہِ دٔلیٖلہِ، ییٚمہِ دٔلیٖلہِ، ییٚمہِ دٔلیٖلہِ۔ یُتُے یوت نیرِ۔ اَمہِ علاوٕ گژھِ نہٕ۔ پَتہٕ یی یورٕ بیٛاکھ، دَپٮ۪س، ژےٚ چھے نہٕ فلانۍ کِتاب پَرِمَژ کینٛہہ، مےٚ چھِ تِم پَرِمَژ، تِمَن منٛز چھُ یِتھ کٔنۍ لیکھِتھ۔ پھٕٹراے أمۍ سُنٛد۔ یہِ چھُ اَکھ علمی بحث۔ یہِ چھُنہٕ کانٛہہ خۄدا رٔچھِن تھپھ ترٛاونُک بحث۔ یہِ چھُ اَکھ علمی بحث۔ سوال وۄتھِ، سوالَس چھُ جواب دیُن۔ یہِ اوس اَسہِ اُستاد وَنان، خۄدا تھٲینَس صحیح و سٲلِم، دَپان اوس، سوال چھُ سوال ہمیشہِ روزان، ییٖتِس کالَس نہٕ تَتھ جواب میلہِ۔ یہِ سوال روزِ زِندٕ، ییٖتِس کالَس نہٕ تَتھ جواب میلہِ۔ یِتھ کٔنۍ مےٚ یہِ مُقدِمتن عرض کوٚر، یہِ چھُ اکھ پہلو حضرت زہراہس زندگی مُتعلق۔ مثلاً دۄن جاین چھِ أسۍ پانہٕ ؤنۍ باسان اَسہِ بٲے بارنٮ۪ن، مثلاً اہلِ سُنت و اہلِ تشیعن، کہِ کانفلکٹ گٔے، تکرار گوٚو۔ اکھ گٔے شخصیت حضرت زہرا، بیٚیہِ گوٚو غدیٖر۔ اَتہِ نَس چھُ باسان یہِ مۄکلیو ہسا ٹھانٛڈ۔ در حالانکہ ییٚمہِ ساتہٕ اِنسان بحث کران چھُ، اِنسان چھُ اکھ نظریہ بناوان بحث کرنس۔ بہٕ ہسا وۄتھٕ اتھ بحثس منٛز، امِچ اینٹری کتہِ چھِ، کِتھ کٔنۍ وَسہٕ۔ کُنہِ ساتہٕ چھُ یہِ ورود بحث گژھان صحیح تہٕ اتھ چھُ نتیٖجہٕ تہِ نیران صحیح۔ کُنہِ ساتہٕ چھُ اصلی ترٲیِتھ فرعی چیٖز أسۍ رٹان، نتیٖجتاً تتہِ چھُ گژھان پتہٕ کانفلکٹ۔ یِتھ کٔنۍ مثلاً أسۍ چھِ کران بحث کہِ شیعہ چھِ ونان، دپان چھِ، ہے، نسا، أسۍ نسا مانو نہٕ ژوٗرِم خلیفہٕ امیر المومنین کینٛہہ۔ أسۍ ہسا چھِ ونان، سُہ ہسا چھُ خلیفہ بلا فصل۔ اصلاً شیعن منٛز چھُنہٕ خلافتُک کانٛہہ بحثٕے۔ شیعہ آیڈیالجی منٛز چھُنہٕ خلافتُک بحث، شیعہ آیڈیالجی منٛز چھُ امامتُک بحث۔ أسۍ چھِ قٲیِل کتھ؟ امام۔ خلافت چھنہٕ اَسہِ منٛز۔ أسۍ چھِ ونان، علی چھُ ولی اللہ و وصی رسول اللہ۔ یہِ چھُ سون۔ یہِ کیٛاہ چھُ؟ یہِ چھُ امام۔ امامت کیٛاہ چھِ؟ یہِ چھُ نبوتُک تسلسل مرتبن بۄن۔ یہِ چھُ نبوتُک اکھ تسلسل۔ ختم نبوت گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ یی نہٕ کٕہٕنۍ نبی، کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ مےٚ چھُ ہیٚرِ وسان وحی، یہِ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ آ، امہِ رہبریت الہیُک تسلسل گژھِ قٲیِم روزُن، سُہ چھُ گژھان امامت پٮ۪ٹھ۔ خلافت چھےٚ نہٕ اَسہِ منٛز۔ وۄنۍ ییٚلہِ أسۍ بیٚہمو خلافتس پٮ۪ٹھ بحث کران، اتہِ کیٛاہ نیرِ؟ اتہِ چھُ by hook or by crook یہِ مانُن کہِ، یہِ مانُن کیٛاہ، بلکہِ تاریخ چھُ ونان، ظٲہِر تہِ چھُ، ژوٗرِم خلیفہٕ چھُ حضرت امیر۔ اتھ کیٛاہ کٔرِو تُہۍ؟ تُہۍ ما ہیٚکِو تُلِتھ تہٕ لگٲیِتھ گۄڈٕنیُک؟ یہِ چھُنہ گوٚمُت کار۔ بحث کمیُک چھُ؟ امامتُک۔ بحث چھُ اصلی امامتُک۔ یُس نظام خداوند متعالن توسط رسول اکرم صلی اللہ علیہ وآلہ وسلم بشریت کہِ ہدایت تہٕ بہبودی خٲطرٕ تھوو، سُہ اوس بحث امامت۔ سُہ اوس نظام ولایت، انما ولیکم اللہ والرسول۔ خلیفہٕ چھُ اکھ یُس اُمتن پتہٕ اکھ یتھ پٮ۪ٹھ تِم جمع گٔے، سمے، تِمو نیوٗ، نسا اسہِ چھُنہٕ امامت ضوٚرتھ، اسہِ چھُ ضوٚرتھ خلافت۔ خلافتس، خلیفس چھُ اکھ لفظی معنی جانشین۔ امام تہِ کیٛاہ چھُ؟ جانشین کٔمۍ سُنٛد؟ رسول سُنٛد۔ اسہِ کوٚر اتھ امام is equal to خلیفہ۔ در حالانکہ ییٚلہِ شیعہ پننٮ۪ن اصوٗلِ دیٖن پرن، پتہٕ پرن تِم امام تہٕ امامت کیٛاہ، تِم وٕچھن اتھ واریاہ ڈِفرنس خلیفس تہٕ امامس منٛز۔ امیر المومنین بنیو ژوٗرِم خلیفہ، مگر امام چھُ سُہ گۄڈٕنیُک۔ امامت ہیٚکہِ نہٕ تٔمِس چھیٖنِتھ کٕہٕنۍ تہِ، سۄ چھَنہٕ کَتھٕے۔ کیٛازِ سۄ ما چھِ کانٛہہ دی تٔمِس؟ سۄ ما چھِ نفر ژور بِہِتھ، آز سا بنوو اَسہِ حضرت علی بنوو امام، صُبحن ہسا بناوون بیٛاکھ بناوون، یہِ ما چھُ یہِ تیُتھ قٕصہٕ؟ امامت چھِ منصب الہی، یہِ چھُ خۄداے سُنٛد منصب، دِنہٕ وول کُس چھُ؟ خۄدا۔ اتھ ہیٚکہِ نہٕ بیٛاکھ ؤنِتھ کینٛہہ۔ خلافت کیٛاہ چھُ؟ بہٕ درٛاس گرِ، مےٚ چھُ اتہِ جانشیٖن ضوٚرتھ۔ مےٚ چھِ ژور نیٚچی، ژورو نیٚچو منٛز کوٚرُم اکھ انتخاب، دوٚپمَس، ژٕ روزِ یتھ گرس رٲچھ۔ وۄنۍ چوٗنٛکہِ لفظی چھُ آسان، خلافت چھُ اکھ بحث، امامت چھُ، یہِ کٔرۍزیو تُہۍ اصوٗل دیٖنس منٛز، تُہۍ وٕچھزیو اصوٗل دیٖنس منٛز چھا اَسہِ۔ اگر اَسہِ یہِ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ اَسہِ امامت کینٛہہ، تیٚلہِ آسہِ ہا اَسہِ خلافت۔ خب، مگر ییٚمہِ ساتہٕ أسۍ پننہِ سُنی برادری سۭتۍ اتھ منٛز گٔے نا، أسۍ تہِ گٔے گُم، تِم تہِ گٔے گُم، اتہِ وژھ لڑایہِ۔ تِم چھِ ونان، تیٚلہِ سا ؤنِو، تُہۍ کِتھ کٔنۍ ونان خلیفۃ بلا فصل؟ اتہِ نس چھُ معنی کُس؟ امام۔ اتہِ نس چھُنہٕ معنی یہِ خلیفہٕ، تُہۍ کِتھ کٔنۍ ونان خلیفہٕ؟ سُے ژوٗرِم خلیفہٕ چھُ۔ تٔمۍ مون ژوٗرِم، وۄنۍ کیٛاہ کرو؟ پتہٕ چھِ أسۍ ونان، ہے، وۄنۍ کتھ چھُ یہِ بحثٕے کرُن تہٕ وۄنۍ کتہِ ہٮ۪کون أسۍ ہُہ ژوٗرمہِ پٮ۪ٹھ تُلِتھ تہٕ أکِس؟ قطعاً ہٮ۪کون أسۍ تُلِتھ، سۄ چھَنہٕ کتھٕے۔ مگر بحثٕے چھُنہٕ اَسہِ خلافتس پٮ۪ٹھ، أسۍ چھِ ودان امامتس۔ یُس الہی نظام روو، أسۍ چھِ ودان تتھ۔ یتھ الہی نظامس رٲچھ کرنہٕ خٲطرٕ حضرت زہران فریاد دِتۍ، أسۍ چھِ ودان تتھ۔ سُہ ٲس نہٕ امہِ خٲطرٕ، یُس اَسہِ غلط کانسیپٹ چھُ کہِ نہ سا تتہِ گٔے ہُتھ پٮ۪ٹھ لڑٲے۔ نہ، تُہۍ پٔرِو یہِ خطبہ فدک، اصٕل پٲٹھۍ پٔرِو۔ تتہِ چھِ ونان حضرت زہرا، ظٲہرن گوٚو نہٕ یہِ کِہیٖنۍ۔ لُکو مون نہٕ اکھ سسٹم کِہیٖنۍ، تِمو مون بیٛاکھ سسٹم۔ مگر جناب زہرا، یُس تٔمِس پنُن سُہ وِجن چھُ، یۄس تٔمِس پنٕنۍ نظر چھِ، سۄ چھِ ونان، یہِ سسٹم ہیٚکہِ نہٕ تِتھ کٔنۍ لُکن سٔرو کٔرِتھ، خدمت کٔرِتھ، یِتھ کٔنۍ امامت ہیٚکہِ ہا کٔرِتھ۔ نتیٖجہٕ کیٛاہ گژھِ؟ بحران یِن۔ خلیفس چھنہٕ تیٖژاہ کیپیسٹی، یہِ ہیٚکہِ بحرانو منٛز نٮ۪بر کٔڑِتھ۔ سۄ چھِ امامس کیپیسٹی۔ ییٚمہِ ساتہٕ تۄہہِ امام ترٛووُن، تُہۍ پھٔسِو بحرانس منٛز۔ ییٚلہِ بحران آیہِ، مۄکلیو۔ لولا علی لہلک عمر۔ خلیفہ دوم رضی اللہ تعالیٰ عنہ چھُ دِلہٕ سۭتۍ سُہ وَنان، سُہ چھُنہٕ تھٮ۪کان کینٛہہ، دِلہٕ سۭتۍ وَنان، اگر نہٕ یہِ آسہِ ہا، بہٕ گوٚیوس ہلاک۔ کیٛازِ؟ بحران آو، بہٕ ہٮ۪کہٕ نہٕ کٔڑتھٕے۔ بحران آو، بہٕ پھسیوس، بہٕ کیٛاہ کَرٕ اَتہِ؟ لشکر گٔے ایران فتح کرنہِ۔ قادسیہ ووت۔ سعد ابن ابی وقاصن لیوٚکھ پننِس خلیفس، دوٚپنس، جان گوٚو، تُہۍ أنِو تشریف قادسیہ۔ کیٛازِ اورٕ چھُ اکھ، یہِ چھُ اکھ شہنشاہیت اور اورٕ چھُ اکھ کلچر اکھ۔ ییٚلہِ تُہۍ اَسہِ منٛز باغ روٗزِو، اَسہِ میلہِ ہمت، أسۍ لڑو یِمن سۭتۍ، أسۍ ترٛاووکھ نہٕ یِم کینٛہہ۔ یہِ خط ووت خلیفہ ثانیَس۔ خلیفہ ثانیَن ییٚمہِ ساتہٕ وُچھ، خط چھُ یِتھ کٔنۍ لیکھِتھ، ٹھیٖک چھُ۔ کمانڈر چھُ ژھانڈان پننِس سپریمس، ژٕ اگر ییٚتنَس بیٚہکھ، اکھ کرو أسۍ رٲچھ، بیٚیہِ لڑو أسۍ، چانہِ تشویق سۭتۍ پکو أسۍ برونٛٹھ کُن۔ کم سے کم یہِ کہِ ژےٚ پٮ۪ٹھ گٔژھٕے نہٕ آنچ یِنۍ، یہِ بنہِ اَسہِ اکھ سُہ محرک اکھ، أسۍ کرو حملہٕ أکِس ٹرینڈ آرمی سۭتۍ، أسۍ ہٮ۪کو لٔڑِتھ۔ خب، خلیفس ییٚلہِ برونٛٹھ کنہِ پیوٚو، خلیفن دوٚپ، شورا أنِو سا، یُس بِلاخرہ مشاورتی بورڈ یُس چھُ، خلیفن ترٛوو خط برونٛٹھ کنہِ، مےٚ ہسا چھُ آمُت امہِ کہِ کمانڈر سٕنٛدِ طرفہٕ کہِ ژٕ آس سا، ژٕ یہِ سا میدانِ جنگس منٛز۔ ییٚلہِ دلیٖل ساروِیو پرِ، اکثرو کوٚر، دوٚپُکھ، ٹھیٖک چھُ، اگر ژٕ گژھکھ، سانہِ لشکر میلہِ تقویت، ییٚمہِ ساتہٕ تقویت میلہِ، أسۍ زینو۔ اکھ نفر روٗد اتھ مُخٲلِف، دوٚپنس، نہ، ژےٚ چھُے نہٕ گژھُن کینٛہہ۔ اگر ژٕ گژھکھ، ژٕ چھُکھ مرکز، وٕنکیٚس چھُکھ ژٕ اسلامُک مرکز، ژٕ ووٚتھُکھ، ژٕ گژھکھ تور۔ یِم دُشمن چھِ، تِمن چھُ اکوے وۄنۍ مارُن۔ سُہ کُس گوٚو؟ خلیفہٕ۔ تِم کرن کینٛہہ نتہٕ کینٛہہ، ژےٚ ژھٕنے مٲرِتھ۔ ییٚمہِ ساتہٕ ژٕ مرکھ، یہِ مۄکلیو سورُے۔ یہِ کُس اوس؟ علی ابن ابی۔ أسۍ چھِ وَنان، یہِ چھُ سون کانسیپٹ شیعن ہُنٛد، اِمامَس چھُ علمِ لدُنی۔ چھا؟ أسۍ چھِ وَنان اِمام سُنٛد علم چھُنہٕ محدوٗد کِہیٖنۍ۔ کیٛازِ؟ ہیٚکہِ نہٕ، یہِ گژھِ نہٕ آسُن۔ اگر یہِ سۄے لیٖڈرشِپ چھُ یۄس پیغمبرن چھِ، أمِس گژھِ نہٕ محدوٗد علم آسُن کِہیٖنۍ۔ علمِ غیب چھُس نہٕ کینٛہہ، علمِ غیب چھُس نہٕ کینٛہہ۔ اما أمِس چھُ اکھ خۄدایَس سۭتۍ اکھ تیُتھ اکھ کنیکشن اکھ، ییٚمہِ ساتہٕ یژھان چھُ زانُن، خۄداے چھُ أمِس سُہ چیٖز دِوان۔ أمِس چھِ ظرفیت واریاہ۔ أمِس چھُ واریاہ، یہِ چھُ اکھ أنٛدرٕ نیٚبرٕ اکھ تیُتھ اکھ بالکل اکھ معصوٗم، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ أسۍ چھِ دپان کہِ یہِ نفر ہسا چھُ بہتر انسٲنیت خٲطرٕ تمہِ وِزِ تہِ، ییٚمہِ ساتہٕ سورُے ٹھیٖک آسہِ، تمہِ وِزِ تہِ ییٚلہِ انسٲنیت بحرانس منٛز یی۔ کُنہِ ساتہٕ چھِ أسۍ کران ہیٚرِ پٮ۪ٹھ بحث، ہیٚرِ پٮ۪ٹھ وسان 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 واتان بۄن۔ أسۍ کرو بۄنہٕ پٮ۪ٹھ بحث۔ أسۍ کۭتیاہ مُسلمان؟ تقریباً 2 ارب۔ اَسہِ نِش کۭژاہ دولت؟ بے انتہا دولتس چھُنہٕ مُسلمانن حساب کِتاب کِہیٖنۍ۔ مُسلمان چھِ ییٖژاہ دولت، یِم چھِ گٲڑۍ اَنان۔ مثلاً یِمن چھِ اَنٕنۍ گٲڑۍ، سۄ گٲڑۍ چھِ آسان گۄڈٕنٮ۪تھ 18 کرورن، 13 کرورن، 20 کرورن۔ ہو، پتہٕ چھِ یِم دَپان، نہ، مےٚ آیہِ نہٕ اَتھ پٮ۪ٹھ یٔڈ کینٛہہ۔ یِم چھِ کمپنی وَنان، ژٕ بناو اَتھ باڈی بناو، یا بناو پلیٹنمٕچ، نتہٕ بناو سۄنٕچ، نتہٕ بناو رۄپھٕچ۔ یہِ 18 کرور ہٕنٛز گٲڑۍ چھِ واتان 118 کرور۔ گوٚو، یِم مُسلمان چھِ پتہٕ أکِس جایہِ سَمان، بٔڑۍ بٔڑۍ یِم چھِ، دَپان چھِ، أنِو سا پننہِ پننہِ گاڑِ۔ اَڑٮ۪ن چھِ ڈایمنڈ آسان لٲگِتھ، اَڑٮ۪ن چھُ سۄن آسان لٲگِتھ۔ یِم چھِ، تیٖل چھِ وٕنکیٚس دُنیاہَس منٛز یِمَے دِوان، رۄپَے چھِ اَکھ عجیٖب غریٖب وحشتناک رۄپَے چھِ یِمَن تہِ۔ جان اَکھ دولت چھِ مُسلمانَن پانَس اَتھَس کٮ۪تھ۔ تعدادَن منٛز تہِ چھِ مُسلمان وٕنکیٚس واریاہ، 2 ارب گوٚو نہٕ کم کینٛہہ، 2 ارب گٔے واریاہ۔ دُنیاہَس منٛز چھُکھ مقام تہِ اَصٕل۔ آیا یہِ زندگی رسول اکرم صلی اللہ علیہ وآلہ وسلم ونان چھُ، یہِ زندگی تمہِ وقتٕکۍ اصحاب کرام رضوان اللہ تعالیٰ علیہم زندگی کران چھِ، مُسلمان چھِ آز تتھ پوزیشن منٛز وٕنکیٚس؟ سینسس کرو، پٔتمہِ نِش چھِ واریاہ زیادٕ۔ اقتصٲدی لحاظ وٕچھو، پٔتمہِ نِش چھِ آزٕ بہتر۔ علمی لحاظ وٕچھو، پٔتمہِ نِش چھِ آزٕ بہتر۔ مگر محکوٗم چھُ مُسلمان، مستقل چھُنہٕ، یہِ چھُنہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ رۄپَے تہِ چھَس، یعنی أمِس نِش چھُ تہِ، یَتھ پٮ۪ٹھ دُنیا پَکان۔ اگر یہِ نَلکہٕ بنٛد کَرِ، نٮ۪صفہٕ کھۄتہٕ ژوٚر دُنیا گژھِ بِہِتھ۔ أمِس حظ چھُ سورُے کینٛہہ، مگر یہِ کیٛاہ چھُ کران؟ کِہیٖنۍ۔ یہِ چھُنہٕ کِہیٖنۍ کران۔ یہِ حالت یۄس مُسلمانن بنے، یہِ کٔمۍ بنٲو؟ مےٚ ووٚن تۄہہِ، تَلہٕ پٮ۪ٹھ کھسو ہیوٚر، ہیٚرِ پٮ۪ٹھ وَسو نہٕ بۄن۔ یِم حالت یۄس مُسلمانن بنٲو، یہِ کٔمۍ بنٲو؟ نہ حظ، أکہِ ترقی یافتہٕ قوم خٲطرٕ گژھِ مُلک الگ آسُن، آزاد گژھو آسُن، چھُنہ؟ اَکوے چھُنہٕ، 58 چھِ الگ الگ مُلک، پنٕنۍ باؤنڈری تہِ، پنٕنۍ کرنسی تہِ، پنٕنۍ حکوٗمت تہِ۔ نہ حظ، اَمہِ بجٲیی خٲطرٕ گژھِ رۄپَے تہِ آسٕنۍ، چھَنہ؟ زٔمیٖن گژھِ آسُن، چھُنہ؟ یِم سٲری چیٖز چھِنہ؟ حکوٗمت گژھِ پَنٕنۍ آسٕنۍ، چھَنہ؟ وۄنۍ کیٛازِ کٔرٕو نہٕ ترقی؟ وۄنۍ کیٛازِ چھُو تۄہہِ اسرٲیِل کَلہٕ دَگان؟ وۄنۍ کیٛازِ چھُو تُہۍ مجبوٗر بیٚین ہُنٛد پَرنہٕ خٲطرٕ؟ وۄنۍ کیٛازِ چھُو تُہۍ مجبوٗر بیٚیہِ بیٛاکھ یہِ تۄہہِ وَنیو، تی چھُو تُہۍ سونٛچان تہِ، تی چھُو تُہۍ کَران تہِ؟ کیٛازِ؟ تُہۍ چھِو نہٕ مُستقل کِہیٖنۍ۔ یہِ کٔمۍ کوٚروٕ تۄہہِ؟ أسۍ حظ پَکو الہی طریٖقَس پٮ۪ٹھ، یُس خۄداوندِ مُتعالن اوٚن تہٕ مگر أسۍ ہیٚکۍ نہٕ پٔکِتھ کِہیٖنۍ۔ کیٛازِ نہٕ؟ یِم پٔکۍ، تِمن اوس قرآن چہِ کٔژ تانۍ آیہِ برونٛٹھ کنہِ، پوٗرٕ قرآن اوسُکھ نہٕ وُنہِ کینٛہہ، سُہ ووت وارٕ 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 وارٕ۔ أسۍ چھِ آز آرزوٗ کران، اے کاش أسۍ گُزارہو تِتھَے کٔنۍ زندگی، یِتھ کٔنۍ اصحاب گُزاران ٲسۍ۔ اَسہِ نِش چھُ قرآن تہِ، اَسہِ نِش چھِ سیٖرتِ رسول اکرم صلی اللہ علیہ، اَسہِ نِش چھِ سُنتِ رسول اکرم صلی اللہ علیہ وسلم، اَسہِ نِش چھِ سیٖرتِ اصحاب تہِ۔ اَسہِ نِش چھِ ترٛےٚ ترٛےٚ ژور ژور منبع، وۄنۍ کیٛاہ چھُ کَرُن، اَمہِ کھۄتہٕ کیٛاہ چھُ کَرُن؟ اَسہِ نِش چھُ خاکہٕ بٔنِتھ، اَسہِ نِش چھُ اَکھ حکوٗمتُک خاکہٕ بٔنِتھ، یۄس حکوٗمت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو پانہٕ کٔر، یَتھ منٛز بہار اوس اِنسٲنیتُک، سۄ چھِ اَسہِ، أسۍ کیٛازِ نہٕ ہٮ۪کان کٔرِتھ؟ کیٛازِ؟ لیٖڈرشِپ چھَنہٕ صحیح کِہیٖنۍ۔ لیٖڈر چھُنہٕ صحیح کینٛہہ۔ تُہۍ چھِو وٕچھان آز فلسطیٖنُک مسلہٕ۔ لیٖڈر چھُ امریکہ تہٕ اسرٲیلس سۭتۍ۔ لُکھ کمن سۭتۍ چھِ؟ لُکھ چھِ کڑان جلوٗس فلسطیٖن کٮ۪ن مظلوٗمن ہٕنٛدِس حقس منٛز۔ چلان چھُکھ کینٛہہ؟ ما چھُکھ چلان کینٛہہ؟ مثلاً، تُہۍ وٕچھِو، یُس آفِشل رپورٹ چھُ، لُکس 50-55 ساس مٲرِکھ۔ لُکہٕ لَچھ ژھٕنُکھ آسان، تِم ہٮ۪کن نہٕ وُمرِ وۄنۍ کینٛہہ کمٲیِتھ ومٲیِتھ تہِ کِہیٖنۍ۔ یہِ لُکہٕ لَچھ 1.5 لَچھ یُس تقریٖباً ختم گوٚو، یورٕ چھُ مُسلمان مُلکن منٛز أکسٕے مُلکس منٛز نیران 5-8 لَچھ، 10 لَچھ سڑکن پٮ۪ٹھ، یِمن حمایتس نیران چھِ، نعرٕ چھِ دِوان، یِم چھِ کران۔ تُہۍ وٕچھِو، جارڈن مُلک چھُ خلاف، یمن چھُ مُلک سۭتۍ، باقٕے باقٕے مُلک وٕچھِو تُہۍ، تِم چھِنہٕ، مگر یِم لُکھ چھِنہٕ ہٮ۪کان کٕہٕنۍ تہِ مدد کٔرِتھ پننٮ۪ن باین۔ کیازِ؟ حکوٗمت چھَنہٕ ساتھ دِوان کِہیٖنۍ۔ یِمن حکوٗمتن، یِمن مُلکن چھُ دِفٲعی سامان تہِ پنُن۔ یِم چھِنہٕ ہٮ۪کان یہِ سامان استعمال کٔرِتھ کَمہِ خٲطرٕ؟ پننٮ۪ن باین خٲطرٕ کِہیٖنۍ، کیازِ لیڈرشپ چھَنہٕ صحیح کِہیٖنۍ۔ اگر مُسلمان أسۍ چھِ، اگر اَسہِ حکوٗمت گۄڈٕنیتھٕے اسلامن ہٲو، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو اکھ نظام اوٚن، اگر اَسہِ پیغمبر اکرم صلی اللہ علیہ وسلمن فرموو کہِ اکھ رہبر کیُتھ گژھِ آسُن، أکِس رہبرس کم کوالٹیز گژھن آسٕنۍ، اکھ حکوٗمت کِتھ کٔنۍ چھِ چلاوٕنۍ، أزِکۍ مُسلمان کیازِ نہٕ ہٮ۪کان چلٲیِتھ؟ چوٗنٛکہِ اَسہِ کوٚر سمجھوتہٕ تِمن چیٖزن پٮ۪ٹھ، یِمن چیٖزن پٮ۪ٹھ اَسہِ پزِ ہا نہٕ کرُن۔ یُس بُتھِ کنہِ کھوٚت، سُہ بنوو اِمام۔ یُس بُتھِ کنہِ کھوٚت، ییٚمۍ فارم بوٚر، سُہ بنوو لیڈر۔ چوٗنٛکہِ کرائٹیریا چھُنہٕ کِہیٖنۍ۔ اکھ وتھ گٔے یَلہٕ۔ تِم نفر بنے لیڈر یِمن نہ اُمتٕچ پریشٲنی چھِ، نہ دیٖنُک کانٛہہ غم چھُ، نہ چھُ تِمن رسوٗل ضوٚرتھ، نہ چھُ تِمن قیامت ضوٚرتھ، نہ چھُ تِمن اُمت ضوٚرتھ۔ تِمن چھُ تِتسٕے کالس یِم ناو ضوٚرتھ، ییٖتِس کالس یِم تِہنٛدِ فٲیدٕ خٲطرٕ استعمال گژھن۔ وۄنۍ تُلہِ ہا کانٛہہ کرٛیکھ۔ یِمن دِتُکھ تِتھ کٔنۍ سلو پویزننگ کٔرٕکھ یِمن کِتابو ذٔریعہٕ، نظامِ تعلیٖم ذٔریعہٕ، تفکر ذٔریعہٕ، کہِ یِم چھِنہٕ ہٮ۪کان کتھ تہِ کٔرِتھ کِہیٖنۍ۔ ییٚتنَس کتھ گژھِ، تتنَس چھُ زور، تتنَس چھُ زبردستی گژھان۔ نتیٖجہٕ کیٛاہ گوٚو؟ 58 کنٹریو ہیوٚک نہٕ تہِ کٔرِتھ، یہِ کٔژو تام ساسو نفرو کوٚر۔ یہِ ہیوٚک نہٕ کٔرِتھ۔ مسلہٕ کتنَس گوٚو؟ کھٔسۍتو بۄنہٕ پٮ۪ٹھ، بۄنہٕ پٮ۪ٹھ۔ اگر یِم مُسلمان، اگر یِم سورُے چیٖز مانان، تہٕ خوب رہبر کیٛازِ چھُنہٕ مثلِ پیغمبر یہِ کرائٹیریا ونان تتھ کُن؟ کھٔسۍتو، کھٔسۍتو، ہیوٚر کھٔسۍتو، وٕچھتو کتنَس چھُ کمپرومائز گوٚمُت، ولو چونکہ أکِس چیٖزس۔ اگر پیغمبر اکرم صلی اللہ علیہ وسلمن أکِس رہبرس 10 شرط تھٲے، أکِس شرطس پٮ۪ٹھ وٕچھو کتنَس چھُ سمجھوتہٕ اُمتن کوٚرمُت۔ ییٚتنَس سمجھوتہٕ کوٚرمُت چھُنہٕ، تٔتی گوٚو دروازٕ یَلہٕ۔ ییٚلہِ دروازٕ یَلہٕ گوٚو، پرٛٮ۪تھ اکھا بنیو لیڈر۔ ییٚلہِ پرٛٮ۪تھ اکھا لیڈر بنیو، وٲرٲنی گٔے سٲرسٕے۔ آز چھُ اَسہِ نِش سورُے، کِہیٖنۍ چھِنہٕ ہٮ۪کان کٔرِتھ۔ یِمو کوٚر، تِمن اَتھِ اوس نہٕ کِہیٖنۍ۔ تِمن کیٛاہ خٲصیت ٲس؟ تِمن اوس رہبر۔ مُسلمانو کٔر ترقی در زمانہِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ پوٗرٕ شبہ جزیرہ روٚٹُکھ پانس اَتھِ، اسلامُک جھنڈٕ گٲڑِکھ تِمن جاین ییٚتنس مُشرِک مُسلمانن خلاف سٲزشہِ کران ٲسۍ۔ اکثر مُشرِک یِم ٲسۍ شبہ جزیرۃ العربٕکۍ، تِم گٔے سٲری مُسلمان۔ اَمہِ پتہٕ آو خلیفہ اول، خلیفہ ثانی۔ تُہۍ وٕچھِو اسلام کوٚت کوٚت گوٚو۔ ایران گوٚو، ایران آو فتح کرنہٕ، روم آو فتح کرنہٕ، پرٛٮ۪تھ جایہِ گوٚو اسلامُک بول بالا۔ اَمہِ پتہٕ 6 ؤرین ترٛیٚیمِس خلیفہٕ سُنٛد یِہوٚے چیٖز اوس۔ اَمہِ پتہٕ گٔے دروازٕ یَلہٕ۔ کمن خٲطرٕ؟ تِمن خٲطرٕ یِمن نہٕ اتھ نظامس منٛز کانٛہہ جاے ٲس کِہیٖنۍ۔ أسۍ تھاوو نہٕ سُے زوٚن کینٛہہ، حُسنہِ زوٚن، حُسنہِ زوٚن۔ کہِ مےٚ باسیو، مےٚ یُس یہِ زامتُر چھُ، یہِ ہسا چھُ بہتر ییٚمِس کھۄتہٕ کہِ یہِ ہیٚکہِ یہِ پوسٹ بِہِتھ۔ مےٚ اوٚن پنُن زامتُر تھووُم۔ مےٚ کٔر نہٕ أمۍ سٕنٛدِس مُتعلِق کانٛہہ جُستُجوٗ تلاش کہِ یہِ فِکری لحاظہٕ، عقیٖدتی لحاظ چھا یہِ اَتھ نظامَس سۭتۍ کِنہٕ نہ۔ مےٚ ووٚن ییٚتہِ بیٚیہِ، دوٚپُن، ہے، یُس ژےٚ یہِ اوٚنتھَن، یہِ نہ چھُنہٕ صحیح نفر اَتنَس۔ کیٛازِ چھُنہٕ صحیح؟ بہٕ چھُس، ہے، نہ، یہِ چھُ اَصٕل کٲم کَران۔ دَپان، اَصٕل کٲم چھُ یہِ کَران، مگر یُس یہِ نظام چون چھُ، یہِ چھُ أکِس آیڈیالجی پٮ۪ٹھ، یہِ چھُ أکِس تفکرس پٮ۪ٹھ، یہِ چھُنہٕ تَتھ تفکرس سۭتۍ کِہیٖنۍ۔ خب، یہِ کَتہِ رَلی ژےٚ؟ بہٕ چھُس، ہے، نہ، نہ، تھاو وۄنۍ، وۄنۍ اوٚن مےٚ یہِ۔ اَکھ، زٕ، ترٛےٚ، ژور، 10، یِمو روٚٹ نظام پانَس اَتھَس کٮ۪تھ۔ بہٕ چھُس وَنان، مےٚ چھُ اَکہِ دۄہ أکِس سُنی برادرَس سۭتۍ اَتھ پٮ۪ٹھ بحث گوٚمُت، خلاف فتویٰ اَتھ پٮ۪ٹھ۔ پتہٕ ووٚن مےٚ تٔمِس، دوٚپمَس، اگر وٕنکیٚس تہِ مثلِ حضرت ابوبکر ہیوٗ، مثلِ حضرت عمر ہیوٗ کانٛہہ یی، خوب، بسم اللہ، خلافتُک نظام کرو قٲیِم۔ یُتھ نفر کتہِ یی؟ یِتھۍ نفر أنِوُکھ کتہِ تُہۍ؟ ییٚمِس نہٕ پنٕنۍ فِکر آسہِ، یُس روتلہِ پھیران آسہِ بازرن، یہِ کتہِ أنِوُن تُہۍ؟ یُس راتس کمچہِ اتھس کٮ۪تھ، دۄہس کمچہِ اتھس کٮ۪تھ ژھانڈان آسہِ، کُنہِ جایہِ گوٚژھ نہٕ کانٛہہ غلط کٲم، یُتھ نفر کتہِ کٔرِوُن تُہۍ؟ وٕنکیٚس ہے پیلسن منٛز بِہِتھ چھِ آسان، تِمن ہے پَیی چھَنہٕ آسان نیٚبرٕ کَنۍ کیٛاہ گوٚو۔ یِم نفر ییٚلہِ یِہوٚے خلیفہٕ ووت فلسطیٖن، رومن ایمپایرُک یُس تَتہِ نفر اوس، تٔمِس گوٚو تعجب۔ دوٚپنَس، "مےٚ چھا پتہ یہِ چھُ خلیفہٕ، مےٚ چھِ پتہ یہِ چھُ فقیٖر۔" یہِ اوس کھرس پٮ۪ٹھ۔ معموٗلی لباسا لٲگِتھ، دوٚپُس، "ہے، یِہوٚے گوٚو اسلامک ایمپایرُک مٲلِک گوٚو یِہوٚے، یہِ کیٛاہ چھُ سادٕ نفرا، أمِس نہ چھُ کانٛہہ سِکیورٹی یا نہ چھُس لُکھ پکان، یہِ کیٛاہ دٔلیٖل؟ یِم چھِ یِتھی۔" سُہ کُس یی آز؟ کُنہِ چیٖزس گوٚو کمپرومایز، ییٖتِس کالس یہِ دروازٕ یَلہٕ گوٚو۔ نتیٖجتن گوٚو، مُسلمان بنے واریاہ، مُسلمانن نِش آیہِ سورسز واریاہ، مُسلمانن آیہِ رِسورسز واریاہ، مگر مُسلمانو ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، لیڈرشپ گٔے ختم۔ اَمِکۍ وٮ۪داکھ دِتۍ حضرت زہرا۔ یہِ وٕنکیٚس مُسلمانن گژھان چھُ، اَمِکۍ وٮ۪داکھ دِتۍ جناب زہران، ییٚلہِ سۄ بسترِ مرگس پٮ۪ٹھ ٲس۔ بسترِ مرگس پٮ۪ٹھ ٲس۔ اکھ نظام بنیو نا، اتھ چھِنہ اصوٗل پنٕنۍ، اتھ چھِنہ قوانیٖن پنٕنۍ۔ یِمن اصوٗلن پٮ۪ٹھ ما گژھِ کمپرومایز گژھُن؟ یہِ چاہے عام ٲسِن، یہِ چاہے خاص ٲسِن، سارنٕے خٲطرٕ چھُنہ قانوٗن کُنُے۔ قانوٗن ما ہیٚکہِ خاص خٲطرٕ بدلِتھ تہٕ عام خٲطرٕ یہِ ما ہیٚکہِ؟ حضرت زہراہس ووٚنو، یہِ ژٕ چھکھ ژھانڈان یہِ علاقہٕ فدک، یہِ ہسا چھُ بیت المال۔ گوٚو ٹھیٖک۔ یہِ قانوٗن چھا حضرت زہراہس خٲطرٕ کِنہٕ یہِ قانوٗن چھُ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ؟ پتہٕ پٔرِو تُہۍ فدک، یہِ کۭتٮ۪ن منٛز گوٚو تقسیٖم؟ کۭتٮ۪ن منٛز؟ زامترٮ۪ن آو دِنہٕ، شُرٮ۪ن آو دِنہٕ، ترٛٮ۪ن حصن منٛز آو تقسیٖم کرنہٕ۔ پتہٕ دِتُکھ أکِس جاگیٖرٕے، دوٚپہس، "وۄنۍ گوٚے ژےٚ۔" اَڑیو دیُت واپس پتہٕ، دوٚپُکھ، "ہے، ژھٲنٛڈِو سا یِم اولادِ فاطمہ زہرا کم چھِ، یِمن دِیِو سا یہِ واپس۔" پتہٕ نیوٗہکھ بیٚیہِ واپس۔ خوب، اگر قانوٗن چھُ، یہِ ہسا چھُ بیت المال، یہِ گژھِ نا ہمیشہِ روزُن بیت المال؟ کِنہٕ آز روزِ بیت المال تہٕ صُبحن بنہِ بیت الناس، صُبحن بنہِ بیت، مثلاً فلٲنۍ کُن؟ نہ، یہِ چھُ ہمیشہِ بیت المال۔ یِم چیٖز چھِ بڑٕ ماینیوٗٹلی حضرت زہرا اوبزرو کران، وٕچھان کہِ آیندٕ کیٛاہ گژھِ۔ یعنی یہِ آز قدم ووٚتھ نا، 20 وٕہٕرۍ کیٛاہ گژھِ، 20 وٕہٕرۍ کیٛاہ گژھِ۔ وٮ۪داکھ چھِ دِوان، دَپان، تۄہہِ چھو نہٕ پتہ آیندٕ کیٛاہ گژھِ۔ بہٕ چھَس وٕچھان آیندٕ کیٛاہ گژھِ۔ بہٕ چھَس بالکل صاف تہٕ شفاف وٕچھان آیندٕ کیٛاہ گژھِ۔ ییٚمہِ خٲطرٕ یہِ نظام میٲنۍ بابن قٲیِم کوٚر، یہِ خۄداوندِ مُتعال سٕنٛز منشا ٲس، تُہۍ ہیٚکِو تَمہِ نِش نٮ۪بر، تۄہہِ ترٛوو کھۄر تَمہِ نِش نٮ۪بر۔ اَمیُک نتیٖجہٕ کیٛاہ گژھِ؟ یہِ یژھان اوس اسلام بناوُن، تہِ بنن نہٕ۔ مسجد گژھن آباد، امام بار گژھن آباد، خانقاہ گژھن آباد، سورُے کینٛہہ گژھِ آباد، مُسلمان بنہِ نہٕ کُنے۔ چوٗنٛکہِ مُسلمانن چھِ پتہ زِ یِمے چیٖز چھِ۔ تٔمِس چھِ پتہ، اَکہِ وقتہٕ ٲس اَکٲے مسجد مُسلمانن، بٔڑ مسجد۔ تَتھ مسجدِ منٛز اوس سورُے کینٛہہ گژھان، مُسلمان ٲسۍ دۄہ کھۄتہٕ دۄہ ترقی کران۔ وۄنۍ بنٲوٕکھ محلہٕ پتہٕ محلہٕ مسجد، بنے نا؟ وۄنۍ کۭژاہ ترقی کٔر مُسلمانو؟ أسۍ دَپو، پیغمبر ہسا تشریٖف اوٚنُکھ مدیٖنہٕ، پرٛٮ۪تھ أکۍ کٔر خٲہِش، سانہِ گرِ روٗزِو۔ سارنٕے ٲس پتہ، وۄنۍ بنایہِ پیغمبر اکھ پنُن پیلسا اکھ الگ، زٔمیٖن کنال ہتس مرس پٮ۪ٹھ۔ نہ، پیغمبرن فرموو گۄڈٕنیُکُے، یہِ زٔمیٖن کُہُنٛد چھُ؟ دوٚپُس، یتیٖمن۔ دوٚپُس، ہٮ۪مو مٔلۍ۔ ہیوٚتُکھ مٔلۍ، بنووُکھ مسجد، پانہٕ بیٖٹھۍ مسجد منٛز۔ مکان کتہِ نَس بنوو؟ کُٹھ اکھ بنووُکھ مسجد سۭتۍ۔ مسجد منٛز ٲسۍ 24 گٲنٛٹہٕ آسان پیغمبر۔ یہِ مسجد کیٛاہ ٲس؟ سینٹر اسلامُک، مرکز اسلامُک۔ اسلام کوٚت ووت امہِ مسجد منٛز؟ تمام جزیرت العرب روٚٹُن پانس سۭتۍ۔ امہِ پتہٕ یِم تہِ چیٖز گٔے، تا خلیفہ سوم نہِ شیٚیِمہِ ؤری پتہٕ تام سٲری چیٖز گٔے أتھۍ مسجد منٛز۔ روم روٚٹ اسلامن مسجد منٛزٕے، ایران روٚٹ اسلامن مسجد منٛزٕے، مُسلمان گٔے پرٛٮ۪تھ طرفہٕ۔ وۄنۍ یِہے مسجد اگر 10 بنہِ، ترقی گٔژھا گژھٕنۍ کِنہٕ خٲمی گٔژھ گژھٕنۍ؟ ترقی۔ وۄنۍ ییٖژاہ مسجد بنہِ، وٲرٲنی گٔے ژٔر۔ اتہِ چھُنہٕ کِہیٖنۍ، اتہِ چھُنہٕ کُنہِ جایہِ فٲیدٕ میلان۔ کیٛازِ؟ امام بنے نہٕ تِم، یِم مسجد نبی منٛز امام ٲسۍ۔ مسلہٕ گوٚو امامتُک۔ سُے کانسیپٹ یُس ہیٚرِ آو دِنہٕ، خلافت نہ چھَنہٕ، یہِ نہ چھَنہٕ لُکن ہٕنٛز کٲم، یہِ چھُ لُکھ، ژٕ کِتھ کٔنۍ پرزناوان یہِ کہِ ییٚمِس کیٛاہ چھُ ضوٚرَتھ؟ یہِ کُس ہیٚکہِ دعویٰ کٔرِتھ، بہٕ ہسا چھُس نوگامس منٛز روزان، ییٚتہِ کِس أکِس أکِس فردس کیٛاہ چھُ ضوٚرَتھ، یہِ زانہٕ بہٕ، معنوی حساب تہِ تہٕ مٲدی حساب۔ یُس یہِ وَنہِ، یہِ چھُ بیقل۔ انسان کتہِ پرزناوِ انسانس؟ یہِ چھُ کالہٕ یِتھ کٔنۍ، صُبحن چھُس یِتھ کٔنۍ۔ أمِس گژھِ سُہ نفر آسُن، ییٚمِس یہِ سورُے علم آسہِ۔ سُہ اوس منصبہ امامت۔ جناب زہران دِتۍ وداع۔ خطبہٕ پوٚر حضرت زہرا سلام اللہ علیہا زنانن منٛز۔ زنان آیس خبرِ۔ پتہٕ کوٚرہس عرض کہِ یا زہرا، کیٛاہ زونوٕ، حال کیٛاہ چھُ؟ اتنس کٔرِم کینٛہہ چیٖز بیان۔ اگرچہِ کہِ ناراضگی ٲس، مگر کینٛہہ چیٖز ؤنۍ تٔمۍ واضح پٲٹھۍ، یِم پوٗرٕ تاریٖخس منٛز پتہٕ موجوٗد روٗدۍ کہِ نہ، حضرت زہرا کیٛاہ ٲس یژھان تہٕ اتہِ کیٛاہ گوٚو۔ گۄڈٕ کوٚرُن خۄداے سُنٛد حمد و ثنا کوٚرُن، پتہٕ سوٗزُن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ صلوات تہِ۔ پتہٕ دوٚپنکھ، بہٕ چھَس دُہا دُہا کڑان، بہٕ وَنہٕ کٲشِر پٲٹھۍ، بہٕ چھَس دُہا دُہا کڑان، مگر اَتھ حالَس منٛز کہِ بہٕ چھَس نہٕ تُہنٛدٮ۪ن مردن رٲضی کینٛہہ۔ مردن کیٛازِ چھَس نہٕ رٲضی؟ چوٗنٛکہِ کٲم ٲسۍ کران مرد، فیٖلڈَس منٛز ٲسۍ مرد، زنان بِچارِ آسہٕ نہٕ کینٛہہ۔ دوٚپنکھ، بہٕ چھَس نہٕ تُہنٛدٮ۪ن مردن رٲضی کینٛہہ، بہٕ چھَس تِمن نِش بیزار، متنفر۔ خوب، تِمن چھَس غضبناک۔ تُہنٛدٮ۪ن مردن نِش چھَس غضبناک۔ اتھ منٛز چھُ، اتھ خطبس منٛز چھِ یِم مفسرین لیکھان، معروف چھُ یہِ، یہِ ہسا چھُ انصارن ہٕنٛدٮ۪ن زنانن، انصارن۔ بعضی چھِ شاذ و نادر لیکھان، اتھ منٛز ٲسۍ مہاجرن ہٕنٛزٕ زنان تہِ۔ بہٕ ہسا چھَس تُہنٛدٮ۪ن مردن خشمگیٖن تہٕ یہِ نہٕ کینٛہہ، مےٚ کھوٚت شرارت تِمن، مےٚ نیوٗکھ فدک تہٕ تِم، نہ، یُتُے یوت نہٕ کینٛہہ۔ پتہٕ چھِ دٔلیٖل ونان، مےٚ ہسا چھِ تِم، مےٚ ہسا آزمٲے تِم واریاہ، یعنی تُہنٛدۍ مرد آزمٲے مےٚ واریاہ۔ تَمہِ پتہٕ ہسا چھٔکۍ یِم نٮ۪بر، چھٔکۍ مےٚ ہُپٲرۍ۔ یِم کۭتیاہ زِشت چھِ، یِم کۭتیاہ بدصوٗرت چھِ، یِم کۭتیاہ بد کردار چھِ۔ کیازِ یہِ یِمن نِش توقع ٲس، تہِ کوٚر نہٕ یِمو کِہیٖنۍ۔ کوٗتاہ بد چھُ کہِ، مثال دِوان پتہٕ حضرت زہرا، کوٗتاہ بد چھُ کہِ شمشیر آسہِ، یۄس انسانس دفاع تہٕ حق، تتھ جنگس منٛز پھٕٹہِ تتھ دارٕے۔ یہِ کوٗتاہ بد چھُ، انسان کیٛاہ کرِ پتہٕ تتہِ؟ ییٚلہِ شمشیر موٚنٛڈ گٔے، مۄکلیو۔ مثلاً، آرمی وول درٛاو جنگس گن ہٮ۪تھ، یہِ گن گوٚو اتہِ خراب، مۄکلیو۔ یعنی یِم تۄہہِ ہتھیار ٲسِو، تِم گٔے خراب۔ کوٗتاہ بد چھُ کہِ مردن منٛز گژھِ یہِ صفت کہِ تِم بنن کٲہِل، عافیت پسند، ہے، تَتھ ما کیٛاہ چھُ اَسہِ؟ یہِ اوسُس بہٕ اوترٕ اکھ کلپا بوزان عمران خانٕنۍ۔ دوٚپنکھ، مےٚ چھُنہٕ تران فِکرِ، ییٚلہِ کٲنٛسہِ کینٛہہ وَنان، دَپان، ہے، سیٲسی گژھِ نہٕ بَنُن کینٛہہ، یہِ چھِ غلط چیٖز۔ دوٚپنکھ، جانوَرٕے یٲتۍ چھِنہٕ سیٲسی، باقٕے سٲری سیٲسی۔ اَصٕل تعبیٖر کٔرٕن۔ دوٚپُن، ییٚلہِ مثلاً جُنٛڈا اَکھ چھُ آسان ہِرنَن ہُنٛد جنٛگلَس منٛز، اورٕ چھُ یِوان لۄکُٹ سٕہہ، ہُہ، یہِ چھُ آسان کمزور، مگر یہِ چھُ تھپھ ترٛاوان أمِس ہِرنہِ۔ ہُم بجایہِ کہِ أمِس مدد کرن، تِم کیٛاہ چھِ ژلان؟ نہ، یِم چھِ غٲر سیٲسی۔ سیٲسی کُس گوٚو؟ ییٚلہِ کانٛہہ وٕچھِ کُنہِ جایہِ کینٛہہ گژھان، سُہ چھُ توکُن یِوان۔ اگر مظلوٗمس وٕچھِ ظٲلِم ظُلُم کران، یہِ چھُ أمِس یٲری کرنہِ یِوان۔ یہِ چھُ سیٲسی جان، یہِ چھُ اِنسٲنی اکھ۔ حضرت زہرا وَنان، تۄہہِ وٕچھِو یہِ سورُے، مگر ژٔلِو۔ ہے، دوٚپ، وۄنۍ کَتھ چھُ اَسہِ پَنُن پان خراب کَرُن تہٕ بہتر چھُ نیوٗٹرل روزُن أزکہِ حساب۔ عزم کوٚروٕ، جدیت ہٲوٕ، مگر تَمہِ پَتہٕ ترٛووُ تہٕ سورُے۔ یعنی یَتھ مِشنہٕ خٲطرٕ، ییٚمہِ مِشنہٕ خٲطرٕ تُہۍ ؤتھِو، وارٕ وارٕ ترٛووُ تۄہہِ سُہ اَکہِ اَکہِ قدمہٕ سورُے۔ لہذا چھِ مےٚ تُہنٛدٮ۪ن مردن سۭتۍ نفرت۔ بہٕ چھَس نہٕ تِمن رٲضی کینٛہہ۔ اَمہِ پتہٕ چھِ مُختٔلِف چیٖز برونٛٹھ کُن ترٛاوان۔ پتہٕ چھِ ٲخرس وَنان کہِ مےٚ چھُ پننہِ زُوُک قسم، بہٕ چھَس وٕچھان، مےٚ چھُ زُوُک پننہِ قسم، بہٕ چھُس وٕچھان اکھ فتنہ چھُ ہٮ۪وان پنپُن، بلکہِ نطفہٕ یُس چھُ، یہِ لوٚگ ڈم۔ تُہۍ ہیٚکِو نہٕ وٕنکیٚس وٕچھِتھ کینٛہہ، بہٕ چھَس یہِ وٕچھان۔ بہٕ چھَس وٕچھان کہِ تِم ظرف، تِم بانہٕ یِم دۄد اننہِ گژھان چھِ، مگر بجایہِ دۄد تِمن منٛز خوٗن گژھان پوٚر چھُ۔ یعنی تُہۍ چھِو نیران خٲر کرنہِ، اورٕ چھُ آسان۔ بہٕ چھَس وٕنکیٚس یہِ وٕچھان، بہٕ چھَس وٕچھان کہِ کِتھ کٔنۍ یِن وۄنۍ مارنہٕ لُکھ دھوکو سۭتۍ، دھوکہٕ یِکھ دِنہٕ، زہر یِکھ دِنہٕ۔ یہِ چھَس بہٕ آیندٕ وٕچھان۔ تَمہِ وقتہٕ بہٕ چھَس وٕچھان کہِ وۄنۍ کرن نہٕ لُکھ پانہٕ ؤنۍ مذاکرات کینٛہہ، بلکہِ وۄنۍ ژَٹن اکھ أکِس کَلہٕ۔ وۄنۍ یِم کَتھ کرن، یِم اَصٕل آسن کَتھ کرن وٲلۍ، تِمن لونن تِتھ کٔنۍ، یِتھ کٔنۍ زٔمیٖندار دانہِ لونان چھُ۔ یُس سر وۄتھِ، تٔمِس کرن قلم۔ یہِ چھَس بہٕ آیندٕ تُہُنٛد وٕچھان۔ یہِ آیندٕ کیٛاہ؟ یہِ چھُو تۄہہِ پانہٕ اختیار کوٚرمُت۔ یُس تۄہہِ وٕنکیٚس اختیار کوٚرُکھ، اَمیُک آیندٕ چھُ یہِ فتنَے یٲتۍ آسان۔ کُنہِ جایہِ آسہِ نہٕ سلامتی کینٛہہ۔ أسۍ نِمو پَنُن زمانہٕ، ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ چھُ فتنہٕ۔ دٔلیٖل کیٛاہ گٔے؟ أسۍ کیٛازِ وٲتۍ یور؟ دٔلیٖل گٔے سۄے، یُس تَتہِ نَس حضرت زہران ووت۔ فریاد دِتِن۔ دوٚپُن، بہٕ چھَس نہٕ تُہُنٛدُے یوت سونٛچان، بہٕ چھَس سونٛچان تا قیامت۔ حضرت زہرا چھِ فرمان، اگر تُہۍ تَتھ پٮ۪ٹھ اتفاق کٔرِہو، یہِ تُہۍ أسۍ وَنان چھُو، دۄن نفرن گژھِ ہا نہٕ پانہٕ ؤنۍ اختلاف کینٛہہ۔ دۄن نفرن گژھِ ہا نہٕ۔ اصلاً وۄنۍ وٕچھِو تُہۍ، اختلاف کہِ سُہ گوٚو معموٗلی چیٖز۔ تُہۍ وٕچھِو، تُہۍ کِتھ کٔنۍ کھیٚیِو اکھ أکِس حق۔ أسۍ چھِ نٮ۪ماز پران تہٕ حق تہِ کھٮ۪وان، ذوالجناح تہِ کڑان، حق تہِ کھٮ۪وان، علمہٕ تہِ تُلان، حق تہِ کھٮ۪وان، ودان تہِ، دۄشوے اکاؤنٹ تھٲومٕتۍ جٲری۔ کانٛہہ گوٚژھ نہٕ NPA گژھُن کینٛہہ، دۄشوے گژھن چلٕنۍ۔ شیطان تہِ روٗزِن خۄش، خۄدا تہِ روٗزِن خۄش۔ أسۍ چھِ چالاک۔ ہُتہِ اوس یا رٔٹِو اکھ، یا رٔٹِوُن خۄدا، نتہٕ رٔٹِوُن، یِم ہٮ۪کنو نہٕ دۄشوے اِکوَٹہٕ روٗزِتھ۔ اَسہِ دوٚپ، أسۍ ہاوو، أسۍ تھاوو JK بینکس منٛز اکھ اکاؤنٹ، HDFCیس منٛز بیٛاکھ اکاؤنٹ، دۄشوے چلان۔ یہِ کیٛاہ گوٚو؟ یہِ گٔے لیڈرشپ کرایسس۔ چھُیی نہٕ کانٛہہ یُس برونٛٹھ کُن وَنہِ، چھُیی نہٕ کانٛہہ یُس عوامس اکھ ڈایریکشن دی، چھُیی نہٕ کانٛہہ یُس پانہٕ مجسم آسہِ یِمن تعلیٖماتن ہُنٛد کہِ عوام پکہِ تٔمِس پتہٕ پتہٕ۔ نفرٕے چھُنہٕ کانٛہہ۔ خلافت رٔٹ پتہٕ یزید ابن معاویہن تہِ۔ أمۍ تہِ ووٚن، بہٕ چھُس جانشین رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ کُس یزید؟ یُس نہٕ انسان اوس، اتھ چھنہٕ کتھٕے خلیفہٕ۔ خلیفہٕ بنیو متوکل۔ لُکو پٔر تٔمِس پتہٕ نٮ۪ماز، لُکو پٔر تٔمِس پتہٕ۔ تِم افراد یِمو ناسزا پوٚر رسول خۄدایس تہٕ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن، تِمن پتہٕ پتہٕ پٔکۍ لُکھ۔ اکھ وقتا ووت امہِ خلافتُک، اکھ نفر ووت، دوٚپُن، مےٚ چھُنہٕ تران فِکرِ، تُہۍ کیٛازِ چھِو اتھ کعبس گژھان اورٕ یورٕ کران؟ امہِ کھۄتہٕ بہتر چھُو نا خلیفہٕ سٕنٛدِس پیلسس کٔرِو أنٛدۍ أنٛدۍ طواف۔ یہِ چھُو امہِ کھۄتہٕ بہتر یہِ تُہۍ خانہ کعبس طواف کران۔ امہِ کھۄتہٕ خطرناک، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، خاکم بدہن۔ دوٚپکھ، تُہۍ کیٛاہ گژھان پٲغمبر سٕنٛزِ قبرِ پٮ۪ٹھ؟ اتہِ کیٛاہ چھُو؟ نعوذ باللہ، نعوذ باللہ۔ اتہِ چھِ خبر أڑجہِ، تِم آسنو اتہِ کِنہٕ نہ۔ بہتر چھُو خلیفہٕ سٕنٛدِس دربارس منٛز گژھُن۔ یہِ ادایہِ احترام کٔرِو تتہِ۔ یِم ٲسۍ حکوٗمت کران بنامِ رسول خدا۔ اوٚت پٮ۪ٹھ واتنوو کار۔ آز دِیِو تُہۍ ریاض کُن نظر، ہیٚرِ کنہِ چھُ بینر، فلیگ لٲگِتھ، لا الہ الا اللہ محمد، بۄنہٕ چھُ بِکنی لٲگِتھ زنان۔ تَتہِ چھِ ڈانس تِم کران۔ عریان۔ فیشن شو چھُ، یہِ چھُ نیٖمہٕ عریان، اَتھ یُس پٮ۪ٹھ پٔٹ چھِ لٲگِتھ، سُہ چھُ لا الہ الا اللہ محمد رسول اللہ۔ أڑۍ آسان خۄش گژھان، تہِ تہِ چھا؟ ڈانس چھِ کران، سکرینس پٮ۪ٹھ چھُ بنومُت خانہ کعبہٕ۔ خانہ کعبس منٛز چھُ عریان زنان۔ خانہ کعبہٕ بنیو، ہے، یہِ کیٛاہ بنوو؟ یہِ چھُ اَسہِ کلچرس منٛز اکھ چیٖز، یہِ چھُ ییٚتہِ بنومُت اکھ گرا اکھ، یہِ چھُ سُے۔ گٔژھِو وۄنۍ 1400 ؤری پتھ، کٔرِو وۄنۍ نظر حضرت زہرا سلام، تُہۍ وٕچھِو یی چھا ونان کِنہٕ نہٕ۔ تُہۍ وٕچھِو یِمے چیٖز چھا تتہِ، یِمے وداکھ چھا تتہِ کِنہٕ نہٕ، یِمے فریاد چھا تتہِ کِنہٕ نہٕ۔ اوٚت پٮ۪ٹھ ووت حضرت زہرا، دوٚپنس، یا علی، بہٕ کرٕ نہٕ وۄنۍ کتھٕے کٲنٛسہِ سۭتۍ، مےٚ چھَنہٕ کتھٕے کرٕنۍ، مےٚ چھُنہٕ کلامٕے کرُن کٲنٛسہِ سۭتۍ۔ دروازٕ تھووُن بنٛد، دوٚپنکھ، یور گژھِ نہٕ یُن کینٛہہ۔ کیٛازِ؟ تُہۍ ہے تَتھ مکتبَس منٛز پَلییِو، تُہۍ ہے پوٚروٕ، تۄہہِ أمِس اِنسانہِ کٲمِلَس برونٛٹھ کَنہِ زانوے ادب تۄہہِ کوٚروٕ، تۄہہِ توٚروٕ نہ فِکرِ دٔلیٖل کیٛاہ ٲس؟ یہِ دُنیا اوس وٲرانہٕ، رہبر اوسُس نہٕ۔ خۄدایَن دیُت رہبر، دُنیا گوٚو آباد۔ خۄدایَن دِژ رہبریتٕچ تھیوری تاکہِ دُنیا روزِ تیُتھُے آباد یُتھ در زمانہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ تۄہہِ بدلٲوٕ تھیوری۔ وۄنۍ کیٛاہ گژھِ؟ وۄنۍ گژھِ یی۔ علماء وۄتھن، فضلاء وۄتھن، قراء، تتھ ونو دہر وۄتھن، تِم کرن خلیفہٕ سٕنٛدِس أکِس گۄناہس ثواب بناونٕچ کٲم، تتھ پٮ۪ٹھ لیکھن کِتاب۔ کیٛازِ؟ خلیفہٕ چھُ۔ اہن، خلیفہٕ چھُ، یہِ چھُ غلط۔ ژےٚ تۄہہِ، نہ، یہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ أمۍ کٔر غلطی، مگر اَسہِ کِتھ کٔنۍ بناوو یہِ؟ اوٚت پٮ۪ٹھ واتہِ کار، ذہنن منٛز یی برنہٕ، یُس تہِ حٲکِم بنہِ، سُہ فٲجِر ٲسِن، سُہ فٲسِق ٲسِن، سُہ ظٲلِم ٲسِن، أمۍ سُنٛد حُکُم مانُن چھُ وٲجِب۔ خوب، آز اگر اسرائیل چھُ کران، یہِ زن بنہِ پگاہ سٲرسٕے اسلٲمی مملکتن بنہِ یہِ سربراہ۔ یہِ کیٛاہ چھُ؟ یہِ چھُنا ظٲلِم، یہِ چھُنا فٲجِر۔ أمِس پتہٕ کُس پرِ نٮ۪ماز؟ مُسلمان۔ کیٛازِ؟ تھیوری چھےٚ نا بٔنِتھ۔ أمۍ کِتھ کٔنۍ رٔٹ یہِ کُرسی، أمۍ کِتھ کٔنۍ روٚٹ یہِ طاقت، تتھ پٮ۪ٹھ چھُنہٕ بحث کِہیٖنۍ۔ وۄنۍ یہِ بنیو، تۄہہِ چھُو أمِس پتہٕ سر خم کرُن۔ ییٚلہِ یہِ نظرِ پیوٚو حضرت زہراہس، تٔمۍ دِتۍ فریاد۔ دوٚپُن، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح۔ حقیٖقتاً چھُنہٕ یہِ صحیح۔ محفوٗظٕے چھُنہٕ کانٛہہ۔ کورٮ۪ن ہُنٛد عصمت چھُنہٕ محفوٗظ۔ گرٕ سٲنۍ یِم چھِنہٕ محفوٗظ۔ یِمن خاندر کرنَے تِم چھِنہٕ محفوٗظ۔ یِم خاندر کٔرِتھ تِم چھِنہٕ محفوٗظ۔ خطا کتھ چھُ؟ تتھ نظامس، یتھ نظامس منٛز أسۍ لسان بسان چھِ، اتھ چھُ اکہِ اکہِ پٮ۪وان پیوٗنٛت پیوٗنٛت، اکہِ اکہِ پٮ۪وان پیوٗنٛت پیوٗنٛت، یہِ چھُ پتہٕ بنان اکہِ قومٕچ ٹریڈِشن۔ یہِ چھُ پتہٕ بنان آرام سان۔ یہِ چھُنہٕ تیُتھ بوٚڑ مسلہٕ کِہیٖنۍ۔ یِم چھِ پتہٕ بنان لۄکٕٹۍ لۄکٕٹۍ مسلہٕ، یِم اکہِ وقتہٕ واریاہ تھٔدۍ مسٲیِل ٲسۍ۔ یعنی اکہِ وقتہٕ اگر تُہنٛدِ ییٚمہِ کوچہِ کِنۍ کانٛہہ نیرِ ہا، مثلاً، ڈُپٹہٕ روٚستُے طوٗفان وۄتھِ ہا۔ آز نہٕ، آز چھَنہٕ مسلہٕ کِہیٖنۍ۔ کیٛازِ؟ یِم بنٲیِکھ اَسہِ نِش واریاہ کم۔ اَمِکۍ یِم نتٲیِج درٛاے، تِم درٛاے فحش خان۔ تِم درٛاے عجیٖب غریٖبٕچ ذہنیت ہا، یۄس وۄنۍ یَتھ کٔشیٖرِ منٛز تہِ غلبہٕ کٔرِتھ چھےٚ۔ سکوٗلَن سانٮ۪ن منٛز چھُ، یونیورسٹیَن منٛز چھُ، حتیٰ کہِ سٲنۍ یِم تعلیٖمی ادارٕ، ییٚتنَس اِنسان بننٕچ کٲم ٲسۍ، تَتہِ چھُ آز کیٛاہ تام عجیٖب غریٖب قٕصہ کران۔ تَتہِ چھِ کَمَن تام بندوٗق کیٛاہ تام اَنان، کَپٲرۍ تام۔ کانٛہہ أنۍ وُن کانٛہہ ژاے یُس یِمَن بِچارٮ۪ن وَنہِ زِندگی کِتھ کٔنۍ چھو کَرٕنۍ۔ تَتہِ چھُ عجیٖب غریٖب نفرا یِوان۔ بیٚیہِ چھِ یِوان سانٮ۪ن تعلیٖمی ادارن منٛز یِم اَننہٕ۔ کٕہٕنۍ لڑٲے چھَنہٕ، کٲنٛسہِ سۭتۍ چھَنہٕ لڑٲے، کٕہٕنۍ اختلاف چھُنہٕ۔ اصل چھُ قضیہ یُس چھُ، یُس مسلہٕ چھُ، تتھ پٮ۪ٹھ کرو غور۔ اتھ مسلس منٛز کِتھ کٔنۍ اژو، تتھ پٮ۪ٹھ کرو غور۔ یِم اورٕکۍ یورٕکۍ لیکھنہٕ سۭتۍ گژھِ نہٕ مسلہٕ کیٛاہ چھُ، یہِ چھُ سمجھُن۔ تہٕ أسۍ آزٕ 1450 ؤری پتہٕ یِم نفر آے، مےٚ کیٛازِ چھُ سُہ چیٖز کرُن یاد یُس آز برونٛٹھ 1450 ؤری گوٚمُت، میانہِ زندگی پٮ۪ٹھ کیٛاہ اثر چھُ؟ تیٚلے چھُنہ مےٚ یہِ یاد کرُن۔ مثلاً، تُہۍ کیٛازِ چھِو یِمن، تۄہہِ کیٛازِ کریو ییٖژاہ رۄپیہِ خرٕچ یہِ امام بارٕ بنوو؟ یہِ چھُنہ کر تام گوٚمُت، وۄنۍ کیٛاہ چھُ آز کرُن؟ تۄہہِ کیٛاہ ضروٗرت چھو؟ تۄہہِ چھُو مکانس منٛز اژُن، تۄہہِ چھو عزادٲری کرٕنۍ۔ تۄہہِ چھُو نظر تھاوٕنۍ، تۄہہِ چھو عزادٲری کرٕنۍ۔ تۄہہِ چھُو کانٛہہ شب یِوان، تتھ پٮ۪ٹھ چھو عزادٲری کرٕنۍ۔ کیٛازِ؟ یہِ چھُنہ گوٚمُت۔ اتھ منٛز کیٛاہ چھُ؟ ییٖتِس کالس نہٕ أسۍ یہِ پننہِ زندگی سۭتۍ مِلاوون، أزچہِ زندگی سۭتۍ، تیٖتِس کالس چھُ یہِ فضوٗل کار۔ تِتھے کٔنۍ چھُ قضیہ حضرت زہرا۔ بہٕ چھُس وَنان، نہ، یہِ چھُ آز، یہِ چھُ آز، اَتھ پٮ۪ٹھ چھُ بحث کَرُن۔ آ، اختلٲفی نہٕ کینٛہہ، سیوٚد علمی۔ سانٮ۪ن لُکَن منٛز تہِ چھِ کینٛہہ، یعنی بہٕ وَنہٕ نہٕ خۄدا رٔچھِن غلط فہمی چھِ تِتھ کٔنۍ، نہ، مُہِم و اہم چھُ گوٚمُت اورٕ یورٕ۔ یعنی یُس لوور سایڈُک اوس، سُہ چھُ بنومُت اَپر سایڈُک، یُس اَپر سایڈُک اوس، سُہ چھُ بنیومُت لوور سایڈُک۔ لہذا نتیٖجہٕ چھُ نیران اُلٹہٕ۔ نتیٖجہٕ چھُ نیران اُلٹہٕ۔ أسۍ چھِ ودان حضرت زہراہس، خۄدا تھٲیِن اَسہِ ہمیشہِ عزادارانہِ حضرت زہران منٛز شٲمِل۔ یہِ چھِ سانہِ نجاتٕچ وَتھ۔ مگر اَسہِ ییٚلہِ کانٛہہ قوم پرٛژھِ، تُہۍ کیٛازِ چھِو وَدان أمِس؟ أسۍ گژھون سُہ سمجھاوٕنۍ، أسۍ کیٛازِ چھِ وَدان۔ أسۍ گژھو تٔمِس وَنٕنۍ، یہِ چھِ 18 ؤرشہِ کورِ قۄربٲنی دِژمٕژ۔ یہِ چھَنہٕ کانٛہہ بٔڑ زنانہ ٲسمٕژ۔ أمِس چھِ کٔژَن تانۍ دۄہَن منٛز، یعنی یِم زانہن جناب زہرا سلام اللہ علیہا، یِمو پیغمبر سٕنٛدِ زندگی منٛز جناب زہرا وٕچھمٕژ ٲس، تِمو ییٚلہِ تَمہِ پتہٕ، یعنی 40، 50 دۄہہِ وٕچھ جناب زہرا، تِمن گوٚو تعجب۔ تِمو پرزنٲوٕے نہٕ۔ دوٚپہس، یا زہرا، ژٕے چھکھ جوان، ژےٚ کیٛاہ چھُے گوٚمُت؟ کمر اوس ڈۄکیومُت۔ یعنی، بہٕ وَنہٕ پننہِ تعبیٖر منٛز، ژٕ چھکھ جلدی بُڈیمٕژ۔ بابس پتہٕ چھُے نہٕ ژےٚ تیوٗت وقت درٛامُت کینٛہہ۔ 18 ؤرِش۔ أسۍ مانو وۄنۍ ساروی کھۄتہٕ زیادٕ چھِ مُسلمان دَپان، نہ، 27 ؤری۔ 27 ؤری تہِ چھُنہ جوان، یہِ ما چھُ کانٛہہ بُڈٕ؟ 27 وُہُر کیٛازِ تُلہِ آس؟ أمِس کیٛازِ گژھِ کمرس خم؟ أمِس کیٛازِ وَنن لُکھ، ژٕ جوان ٲسٕکھ، یِمنٕے دۄہن کیٛاہ گوٚو؟ ژٕ کیٛازِ گٔیَکھ؟ خۄدا بہتر زانان۔ آیا واقعاً یہِ دردِ پہلو اوسا یوٗتاہ کہِ جناب زہرا پیٚیہِ پتھر؟ خۄدا بہتر زانان۔ یہِ نٔر پھٕٹٕنۍ ٲسا تیوٗتاہ سنگیٖن کہِ جناب زہران ہیوٚک نہٕ پتہٕ تھوٚدُے ؤتھِتھ؟ نہ، یِم چیٖز ٲسۍ، اَتھ کَرو نہٕ اِنکار، یِم چیٖز ٲسۍ، مگر بیٚیہِ تہِ اوس کینٛہہ یَتھ گَرَس احترام اوس، یَتھ رسوٗلِ خۄدا دروازَس پٮ۪ٹھ اِستاد روزان اوس، ییٚمِس کورِ پیغمبر تھوٚد وۄتھان اوس، پتہٕ استقبال کران اوسُس، پتہٕ اوسُس نالہٕ مَتہِ رَٹان، دَپان اوس، مےٚ چھِ یِوان بہشتٕچ بوے ییٚمِس۔ تٔمِس کورِ ییٚلہِ بے احترٲمی گژھِ، ساروی کھۄتہٕ بوٚڑ ظُلُم چھُ یِہوٚے۔ یۄس وَنہِ، یا علی، بوٗزُم سلام چھی نہٕ کران کینٛہہ، یا زہرا، بہٕ چھُس وۄنۍ یورَے سلام کران، مےٚ چھُنہٕ جوابٕے وۄنۍ کانٛہہ دِوان۔ یہِ چھُنہ حساس، أمِس چھُنہ پتہ یہِ کیٛاہ دٔلیٖل چھِ، یعنی یہِ قوم کوکُن چھُ گژھان۔ ییٚمۍ زندگی پنٕنۍ جنگن منٛز گُزٲر، ییٚمۍ تمام قۄربٲنی اسلام خٲطرٕ دِژ، آز چھِ مُسلمان تٔمِس مٔشراوان۔ یہِ کُس گوٚو؟ آسہِ کانٛہہ محلس منٛز۔ وُنہِ گوٚو نہٕ کِہیٖنۍ، وُنہِ گٔے کٔژ تام دۄہٕے۔ وُنہِ چھِ پیغمبرس قبرِ ہٕنٛز میٚژ أدرٕے۔ حضرت زہرا آیہِ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ۔ یعنی یہِ چھُ انتہا گوٚمُت کیٛاہ تام۔ ییٚتنَس فریاد ژھٔٹِن۔ فریاد ژھٔٹِن۔ کیٛاہ تام چھُ یوٗتاہ بوٚڑ گوٚمُت۔ صبت علی مصائب۔ بابا، اگر بہٕ وَنَے مےٚ کۭتیٛاہ مُصیٖبت آے۔ یِم بہتریٖن تعبیٖر چھِ یہِ۔ یعنی ییٚلہِ کوٗر گژھِ، پتہٕ بیٚہہِ پننِس بابس قبرِ پٮ۪ٹھ، پتہٕ وَنٮ۪س وَدِ، بابا، بہٕ گٔیَس ژےٚ پتہٕ ضایہِ۔ بابا، مےٚ نہ چھُنہٕ وۄنۍ احترامٕے کانٛہہ کران۔ بابا، ییٚلہِ ژٕ اوسُکھ، مےٚ ٲسۍ کم دۄہ، آز ہا چھَس بہٕ وۄنۍ مٔشرٲومٕژ۔ بابا، یتھ دروازس ژٕ استاد روزان اوسُکھ، پتہٕ اوسُکھ ونان، "السلام علیکم یا اہل بیت النبوہ۔" بابا، تتھ دروازس لتہٕ آز دِوان۔ بابا، ژٕ اوسُکھ اجازت منٛگِتھ اندر اژان، آز نا مُسلمان اجازتٕے منٛگان۔ یِم چھِنا، أمِس چھِنا مُختٔلِف مُصیٖبت وَنٕنۍ۔ پَتہٕ چھِنا یِتھ کٔنۍ، بابا، اگر بہٕ وَنَے، مےٚ کۭتیٛاہ مُصیٖبت پیٚیہِ، صبت علی مصائب، بہٕ وَنَے کۭتیٛاہ مُصیٖبت پیٚیہِ۔ لو انہا، اگر یِم مُصیٖبت، صبت علی النہار، اگر دۄہَس پٮ۪ن، صرن لیال، دۄہَس گژھِ اَنہِ گوٚٹ۔ ژٕ وٕچھ چٲنۍ کوٗر کۭژاہ چھِ برداشت کٔرِتھ، تیٖتیٛاہ مُصیٖبت پیٚیہِ۔ پتہٕ آسہِ ہا بیٚہوان اتھ قبرِ پٮ۪ٹھ، بابا چپاتھ تہِ لٲے ہم، بابا نٔر تہِ ہا پھٕٹرٲو ہم۔ اکہِ اکہِ آسہِ نا ونان، بابا علی یس نا چھُنہٕ وۄنۍ پرٛژھٲنی کانٛہہ، بابا أمِس مظلوٗمس نا چھُنہٕ وۄنۍ پرٛژھٲنی کانٛہہ، بابا لُکو ہا بدلو وۄنۍ بُتھُے، لُکو بدلو بُتھُے۔ تُہۍ، اصل یہِ چھُ تصور نٮ۪بر، تصور نٮ۪بر۔ ییٚمِس احترام اوس راتھ تام، تٔمۍ سٕے یی بے احترٲمی کرنہٕ۔ دروازٕ کھُلایہِ، پتہٕ ونہِ لُکن کتھٕ، لُکھ بوزنس نہٕ کِہیٖنۍ۔ پتہٕ دوٚپنس، علی، وۄنۍ تھاو دروازٕ بنٛد۔ یا زہرا، کتھ کرکھ نا؟ بس نہ، بہٕ کرٕ نہٕ وۄنۍ کتھٕے کٲنٛسہِ سۭتۍ۔ وۄنۍ چھُنہٕ ییٚتہِ کتھ کرُن لایقٕے کانٛہہ۔ بہٕ کٔمِس ونہٕ، مےٚ کُس بوزِ؟ یِمن چھُنہٕ بوزُن، مےٚ چھُنہٕ وۄنۍ ونُن کِہیٖنۍ۔ آے نا مُسلمان، آے نا۔ یا علی، أمِس زہراہس وَن، أسۍ سمکھو ژٕ۔ بس، اے علی، نہ، معاف تھاو، مےٚ چھُنہٕ سمکھُن۔ پتہٕ کٔرٕن وصیت، ییٚمہِ سۭتۍ ہووُن کہِ میٲنۍ حالت کیٛاہ ٲس۔ یا علی، میٲنۍ چھے وصیت۔ یا زہرا، وَن۔ یا علی، ییٚلہِ بہٕ مَرٕ، ییٚلہِ مےٚ زُو نیرِ، یُتھ نہٕ دۄہلہِ مےٚ تُلکھ، یُتھ نہٕ دُہلہِ گاشس مےٚ تُلکھ، یُتھ نہٕ لُکن خبر گژھِ، یا زہرا، مےٚ کیٛاہ چھُ کرُن؟ یا علی، ییٚلہِ راتھ گژھِ، لُکھ گژھن پننٮ۪ن گرن، تِم بیہن، تِم شۄنگن، تمہِ پتہٕ کٔرزِ پانے تِم کار یِم أکِس میتس سۭتۍ کرٕنۍ چھِ۔ یا علی، مےٚ تُلزِ پانے، مےٚ دیٖزِ غسل پانے، مےٚ ؤلزِ کفن پانے، روتلہِ نیٖزٮ۪م، دفن کٔرزٮ۪م پانے۔ یا علی، یُتھ نہٕ کٲنٛسہِ ونکھ زہرا سٕنٛز قبر کتہِ چھِ۔ اکھ کوٗر پیغمبرس، اکھ کوٗر۔ رسمِ دُنیا چھُ، اگر کُنہِ علاقس منٛز کانٛہہ بوٚڑ نفر آسہِ، پتہٕ مرِ سُہ یا تٔمۍ سُنٛد کانٛہہ اولاد مرِ، تٔمۍ آسہِ تتھ علاقس خدمت کٔرمٕژ۔ لُکھ چھِ زانان پانس پٮ۪ٹھ وٲجِب۔ ییٚلہِ خبر چھکھ یِوان، فلٲنۍ ہا گُزریو، أمۍ سٕنٛز کوٗر، أمۍ سُنٛد نیٚچوٗ، سٲری چھِ دپان، أمۍ سٕنٛز خدمت چھِ اَسہِ، أسۍ کرو تشییع جناز۔ امہِ سۭتۍ کیٛاہ چھُ؟ یِمن یتیٖمن چھُ میلان تسلی۔ یِم چھِ ونان، سانہِ ماجہِ کوٚرُکھ یوٗت بوٚڑ جناز، سٲنِس مٲلِس ٲسۍ تشییع جنازس ییٖژاہ۔ جناب زہرا ونان، یا علی، ییٚلہِ مےٚ تُلکھ، آلو کٔرزٮ۪ن کٲنٛسہِ۔ ییٚلہِ جناب زہرا ییٚمہِ دُنیا گٔے، پتہٕ ییٚلہِ یہِ خبر مدیٖنس پھٔہلے، سٲری آے، اتھ گرس نیٚبرٕ کنہِ بیٖٹھۍ سٲری۔ اما امیر المومنینن ووٚن بلالس یا ابو ذرس، دوٚپنس، نیر گژھ، یِمن وَن روتلہِ، از نیٖرِو گٔژھِو گرٕ۔ جناب زہرا تُلوون نہٕ روتلہِ کینٛہہ۔ صُبحن ییٚلہِ گاش پھۄلہِ، پتہٕ ییٖزیو جنازٕ کرو۔ یِم درٛاے، ییٚلہِ سٲری شیٚنگۍ، امیر المومنینن تُل یہِ چھۄکہٕ لد بدن۔ یہِ داغدار بدن تُلُن، اتھ دیُتُن غسل۔ جناب زہران ٲسٕس وصیت کٔرمٕژ، یا علی، ییٚلہِ مےٚ غسلس والکھ، یہِ اکھ پیراہن تُلزٮ۪ن مےٚ، یہِ تھٲیزِ میٲنِس بدنس پٮ۪ٹھ، أتھۍ پٮ۪ٹھ دیٖزِ غسل۔ کیازِ؟ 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 علی یس گٔژھ نہٕ تِمن داغن کُن نظر پیٚنۍ۔ مولاس گژھن تِم غم تازٕ۔ مےٚ دیٖزِ ییٚتھۍ پیراہن، یتھ جامس پٮ۪ٹھ دیٖزٮ۪م غسل، پتہٕ ؤلزٮ۪م کفن، پتہٕ تھٲیزٮ۪م توبوٗتس منٛز۔ اما ییٚلہِ آب ترٛوو علی مرتضیٰ ہن، ییٚلہِ غسل دیُت علی مرتضیٰ ہن، بڑِ بڑِ چھُ ودان، زار زار چھُ ودان۔ دوٚپس، یا علی، ژٕ چھُکھ ودان فاطمہ سٕنٛدِس فراقس، ژٕ چھُکھ ودان فاطمہ درٛاے۔ فرمووُن، أمۍ سُنٛد نیرُن چھُ مےٚ بوٚڑ غم، بہٕ ہٮ۪کہٕ نہٕ اَمہِ غمہٕ منٛز نیٖرِتھ۔ اما ییٚلہِ آب ترٛوومَس، مےٚ وٕچھ أمِس داغ نرِ، مےٚ وٕچھ أمِس داغ پہلوس۔ امیر المومنینس گوٚو نہٕ برداشت، بڑِ بڑِ اوس ودان، بڑِ بڑِ اوس ودان۔ عرض کروس، یا علی، کوٗتاہ خیال اوس جناب زہراس چون کہِ ییٚلہِ بہٕ نیرٕ، امیر المومنینس گژھِ نہٕ دۄکھ یُن، امیر المومنینس گژھِ نہٕ غم یُن۔ اما کیٛاہ حال اوس تمہِ ساتہٕ، ییٚلہِ قتل گاہ وٲژ یِہوٚے پوٚترٕ موج، ییٚلہِ کربلا وٲژ، یِہوٚے پوٚترٕ موج، کتھ بدنس پٮ۪ٹھ؟ کتھ بدنس پٮ۪ٹھ؟ یا علی، ییٚلہِ مےٚ آب ترٛاوکھ، ییٚلہِ مےٚ غسل دِکھ، جامہٕ تھٲیزٮ۪م لٲگِتھ۔ اما جناب زہرا ییٚلہِ تتھ بدنس پٮ۪ٹھ وٲژ، تتھ اوسُکھ پرون جامہٕ تہِ لوٗٹہٕ نیوٗمُت۔ کُس بدن؟ یتھ پارٕ پارٕ گوٚمُت اوس، یتھ بدنس نہٕ سر اوس۔ جناب زہرا بیٖٹھ، میانہِ حسین، میانہِ حسین، مےٚ اوس لول آمُت، مےٚ اوس لول آمُت، بہٕ آیسَے مُلاقاتس۔ اما کتھ بدنس؟ یتھ نہٕ اتھٕ کُنہِ چھُ، یتھ بدنس پارٕ پارٕ چھُ۔ میانہِ حسین، موج ہا کرِہی نالہٕ موٚت، اما اتھ بدنس چھُکھ تیٖر باران کوٚرمُت۔ وابنه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از صلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد علیہم السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق حضرت زہرا سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بے روزگارن کر روزگار عطا، بے اولادن کر اولاد عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق حضرت زہرا سلام اللہ علیہا فلسطین و لبنان کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق حضرت زہرا تِم کرُکھ امہِ ظلمہٕ نِش آزاد۔ خداوندا، بحق حضرت زہرا سلام اللہ علیہا اسلام و مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، شہدائے مقاومت، سید شہدائے مقاومت و امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مسجدِ ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس۔